والصلاة والسلام على سيد المطهر والإمام الغضنفر أبي شبير وشبر قاسم الطوبى والسكر الأنزع البتين الأشرف المتين الأشجع المكين الناصر المعين ولي الدين الوالي الولي مظهر العجائب ومظهر الغرائب إمام المشارق والمغارب الذي حبه فرض على الحاضر والغائب أسد الله الغالب غالب كل غالب الإمام بالحق والأمير المطلق أبي الحسنين علي بن أبي طالب. والصلاة والسلام على سيد الجليلة جليلة الجميلة ذات الأحزان الطويلة في المدة القليلة صديقة الشهيدة الفاطمة الزهراء. ثم الصلاة والسلام على عترته النبي وأهل بيته الطيبين الطاهرين المعصومين. السلام عليكم ورحمة الله وبركاته. خداوند کریم تھٲوِن اَسہِ سارنٕے باصحت و باسلامت۔ اَسہِ سارنٕے ہٕنٛدِس علمس، ایمانس، معرفتس، اعتقادس تہٕ محبت محمد و آل محمدس منٛز ٲسِن مزید تہٕ مزید اضافہٕ عطا۔ ییٚمہِ مجلسہِ ہٕنٛدۍ تمام ثواب، فیوضات، برکات، حسنات ٲسِن اَسہِ سارنٕے نصیب۔ وجود مقدس حضرت ابو الفضل العباس علیہ الصلوۃ والسلام ٲسِن اَسہِ سارنٕے رٲضی۔ بحق صلوات۔ تمام حاجات روا گژھنہٕ خٲطرٕ، مشکلاتن ازالہٕ گژھنہٕ خٲطرٕ، پنٕنۍ مراد بدرگاہ حضرت ابو الفضل العباس علیہ الصلوۃ والسلام پوٗرٕ سپدنہٕ خٲطرٕ بآواز بلند صلوات۔ بحث اوس یوٚتامَتھ ووتمُت گۄرے محرم پٮ۪ٹھ وٕنیُک تام، تہٕ آز چھِ اَمہِ بحثٕچ اوٗٹھِم نِشست۔ کربلا چھُ واریاہ درس تہٕ واریاہ سبق دِوان۔ تِمو سبقو منٛز چھُ اکھ سبقا اکھ، سُہ گوٚو کہِ دُنیاہَس منٛز چھِ ترٛیٚیہِ قٕسمہٕ لُکھ۔ کینٛہہ چھِ تِم یِم مُسلسل برٛونٛہہ چھِ پکان پرٛٮ۪تھ لحاظہٕ، کینٛہہ چھِ تِم یِم مُسلسل پتھٕے چھِ گژھان پرٛٮ۪تھ لحاظہٕ، کینٛہہ چھِ تِم یِم نہ برٛونٛہہ پکان نہ پتھ گژھان بلکہِ أکسٕے جایہِ روزان۔ فٲیدس منٛز چھُ سُے یُس برٛونٛہہ پکہِ، تہٕ برٛونٛہہ پکنہٕ خٲطرٕ چھِ أکِس مومنس ژور چیٖز آسٕنۍ لٲزمی۔ طبقِ روایات معصومین، یہِ چھُ معصومو فرمومُت کہِ یِم ژور چیٖز گژھن أکِس اِنسانس منٛز لٲزمی آسٕنۍ، یُس یژھان ترقی آسہِ، یُس یژھان برٛونٛہہ پکُن آسہِ، یُس یژھان آسہِ ہدایت اور رُشد۔ ترٛےٚ کٔرۍ بیان، آز کرو ژوٗرِم تہٕ ٲخری بیان۔ غالباً ما چھُ اَمہِ موضوعُک یہِ ٲخری نِشست۔ ٲخری چیٖز، ژوٗرِم سُہ چیٖزا اکھ، ییٚمہِ سۭتۍ شوٗب چھُ اتھ سٲرسٕے۔ یہِ ژوٗرِم چیٖز چھُ سُہ، پرٛٮ۪تھ کٲنٛسہِ اِنسانس منٛز گژھِ یہِ آسٕنۍ۔ تتھ چھِ ونان حساسیت، یعنی سینزِٹِوِٹی۔ حساس اِنسان ہیٚکہِ ہدایت لٔبِتھ، غٲفِل اِنسان چھُنہٕ ہدایت ہٮ۪کان۔ یُس غٲر حساس چھُنہ، کیئرلیس، غٲر حساس، ییٚمِس نہٕ حساسیت کِہیٖنۍ چھِ، سُہ ہیٚکہِ نہٕ زٕہٕنۍ تہِ ہدایت لٔبِتھ۔ تٔمِسٕے اِنسانَس چھُ یِوان بدنَس آپریشن کرنہٕ، ییٚمہِ سُنٛد بدن گۄڈٕ آسہِ آمُت بے حٮ۪س کرنہٕ۔ ییٚلہِ اَکہِ لَٹہِ بدن بے حٮ۪س آو کرنہٕ، پتہٕ یُس تۄہہِ انٛگ خۄش گژھیو، ژٔٹِوس۔ مگر اگر أمِس کُنہِ کِنۍ تہِ کانٛہہ حٮ۪سا اوس، اگر زِر یٲژ لگٮ۪س، یہِ تُلہِ شور، أمِس باسہِ کیٛاہ تام دٔلیٖل گٔے۔ حساسیت چھُ بوٚڑ چیٖز اکھ۔ ییٚمِس تہِ اِنسانَس منٛز حساسیت، سُہ لَبہِ ہدایت۔ حساس اِنسانٕے چھُ برٛونٛہہ پَکان۔ دیٖنِ اِسلامَس چھَنہٕ یہِ ہسا یہِ بے حٮ۪س اِنسان سٕنٛز کانٛہہ ضروٗرت۔ نہ چھَس بے حٮ۪س معاشرٕچ ضروٗرت، نہ چھَس بے حٮ۪س اِنسان سٕنٛز ضروٗرت۔ اِنسان سٕنٛدِ بدنہٕ منٛز ییٚلہِ روح نٮ۪بر نیران چھُ، یہِ چھُ بے حٮ۪س گژھان، یہِ چھُنہٕ أمِس حٮ۪س اَتھ بدنَس کِہیٖنۍ، کیٛازِ روح درٛاو۔ بدنَس چھُ موت یِوان تیٚلہِ، ییٚلہِ اَمہِ منٛز روح نٮ۪بر نیرِ۔ پتہٕ کیٛاہ چھُ اَتھ بدنَس پٮ۪وان کَرُن؟ یان روح نٮ۪بر درٛاو، بدن گوٚو موٚکُر۔ اَتھ تہِ ہیٚکِو نہٕ اَتھ لٲگِتھ۔ کٔرِوُس اَکھ چیٖزا اَکھ، اَتھ چھُ شریعتن ووٚنمُت چھٔلِوُن، ؤلِوُن، ترٛٲوُن میٚژِ منٛز۔ بس، یہِ چھِ اَتھ کٲم۔ کیٛازِ وۄنۍ چھُ یہِ مۄردٕ، أمِس منٛز ژوٚل روح نیٖرِتھ۔ یِتھ پٲٹھۍ بدن چھُ مران، تِتھے پٲٹھۍ چھُ دِل تہِ مران۔ بدنٕچ موت گٔے، ییٚلہِ روح نٮ۪بر نیرِ۔ دِل کر چھُ مران؟ دِلٕچ موت گٔے تیٚلہِ، ییٚلہِ ذِکرِ خۄداے، یادِ خۄداے دِلہٕ منٛز نٮ۪بر نیرِ۔ تِم چھِ مۄردٕ دِل، یِمن نہٕ یادِ خۄدا دِلن منٛز آسہِ کِہیٖنۍ۔ مۄردٕ دِل، ختم مٔمٕتۍ دِل۔ ییٚلہِ بدنس موت آیے، ییٚلہِ بدنس موت آیے، بدنس وژھیو پھکھ، اتھ وژھیو بدبو۔ ییٚلہِ دِلس موت یِوان چھےٚ، ذِکرِ خۄدا نیٖرتھٕے، کیٛازِ دِلُک روح چھُ ذِکرِ خۄدا۔ ییٚلہِ ذِکرِ خۄدا دِلہٕ منٛز نٮ۪بر درٛاو، دِلس تہِ چھُ موت یِوان، اتھ تہِ چھُ پھکھ وۄتھان۔ سُہ پھکھ، سۄ بدبو چھِ اِنسان سٕنٛدِ دہانہٕ کِنۍ نٮ۪بر نیران۔ کُفر، شرک، الحاد، یہِ چھِ ٲسہٕ کِنۍ نیران بدبو۔ کۄس بدبو؟ یۄس دِلس چھِ آسان بدبو ؤژھمٕژ۔ ییٚمہِ سٕنٛدِ زبٲنۍ منٛز کُفریہ کلمات نیران، شرکٕکۍ کلمات نیران، شرکٕکۍ الفاظ نیران، زِ دِل چھُ موٚمُت، اتھ چھُ بدبو وۄنۍ نیران ٲسہٕ کِنۍ نٮ۪بر۔ ییٚلہِ بدن چھُ مران، دِل چھُ مران، اکھ سوسایٹی تہِ چھِ مران۔ أسۍ چھِنہ سوسایٹی اکھ ییٚتٮ۪ن بِہِتھ، أسۍ چھِ سماج اکھ۔ أکِس سوسایٹی تہِ چھُ موت یِوان۔ خبر أکِس سوسایٹی کر یِوان موت؟ بدنٕچ موت توٚر اَسہِ فِکرِ، دِلٕچ موت توٚر اَسہِ فِکرِ۔ خبر یہِ سوسایٹی ہٕنٛز موت کر چھِ یِوان؟ سوسایٹی چھِ تَمہِ وِزِ یِوان موت، ییٚمہِ وِزِ امر بالمعروف تہٕ نہی عن المنکر نیرِ نٮ۪بر سوسایٹی منٛز۔ یہِ کانٛہہ آسہِ نہٕ بہران کٲنٛسہِ تہٕ نصیحت کرنس۔ کانٛہہ آسہِ نہٕ کٲنٛسہِ بہران امر بالمعروف کرنس، دپان، یہِ سوسایٹی مۄکلے، یہِ سماج مۄکلیو، یہِ قوم مۄکلیو، ییٚتہِ نہٕ اکھ أکِس نصیحت تہِ آسہِ انسان ہٮ۪کان کٔرِتھٕے۔ ییٚلہِ بدنس مُشُک ووٚتھ، دِلس مُشُک ووٚتھ، مٔمتِس دِلس، مٔمژِ سوسایٹی تہِ چھُ مُشُک وۄتھان۔ مٔمتِس سماجس تہِ چھُ مُشُک وۄتھان۔ مٔمتِس سماج کِس بدبوس چھُ ناو یزید۔ یزید چھُ زٮ۪وان تتھ سوسایٹی منٛز، یتھ منٛز امر بالمعروف آسہِ غٲب۔ کتھ چھِ تھوڑا ٹیوٚٹھ، ونٕنۍ لایق چھِ۔ اگر أسۍ پننٮ۪ن گرن، ہمسایہِ گرن، اوٚنٛد پٔکِس ژھانٛڈ دِمو، خبر کۭتیاہ شِمر نیرن گرو منٛز، خبر کۭتیاہ یزید نیرن گرو منٛز، اگر ژھانٛڈ دِمو۔ اگر دِلن وسو، لُکن ہٕنٛدٮ۪ن دِلن وسو، أنٛدرۍ کِنۍ کیٛاہ چھُس، أنٛدرۍ کِنۍ کیٛاہ چھُس، کۭتیاہ شِمر نیرن، کۭتیاہ یزید نیرن۔ کیٛازِ؟ ییٚلہِ أکِس سوسایٹی منٛز امر بالمعروف مۄکلیو، اتہِ چھِ پتہٕ یزید زٮ۪وان۔ اتہِ چھُ شِمر زٮ۪وان، اتہِ چھُ عمرِ سعد زٮ۪وان، اتہِ چھُ ہرمل زٮ۪وان۔ ژوٗرِم تہٕ ٲخری چیٖز یُس انسانس ہدایت دی تہٕ ییٚمِس چانس چھِ ہدایت گژھنس، سۄ گٔے سینسٹِوِٹی۔ انسان گژھِ سنجیدٕ آسُن تہٕ انسانس گژھِ حساسیت آسٕنۍ۔ گۄنہن مقابل گژھِ انسان حساس آسُن، حساس۔ گۄنہن چھِ زٕ قٕسم۔ اکھ گۄناہ گوٚو، نفرن کوٚر ژوٗرِ ژھیٚپۍ، أمۍ ووٚن اَپُز کُنہِ جایہِ، یہِ ووٚن أمۍ، أمِس تہٕ پانس، أمِس تہٕ خۄدایس۔ گرِ کوٚرُن کانٛہہ، نٮ۪ماز کٔرٕن قضا، أمِس تہٕ أمۍ سٕنٛدِس خۄدایس۔ روزدار چھُنہٕ روزٲنی، أمِس تہٕ أمۍ سٕنٛدِس خۄدایس۔ یہِ گوٚو اکھ گۄناہ، انفرٲدی گۄناہ، انڈیویجول گۄناہ۔ بیٛاکھ گوٚو اجتمٲعی گۄناہ۔ سُہ گوٚو، نفرا چھُ، أمۍ ترٛوو دُکان شرابُک، وۄنۍ چھُ الاعلان شراب کٕنان تہِ، بیٚیہِ چھُ پانہٕ تہِ چٮ۪وان۔ یہِ چھُنہٕ سُہ گۄناہ کینٛہہ یُس أکسٕے جایہِ محدوٗد روزِ، یہِ چھُ اتھ گۄناہن ہٕنٛدِس لپیٹس منٛز سٲرسٕے معاشرس۔ یہِ چھُ زیادٕ خطرناک گۄناہ کُنہِ گۄناہ کھۄتہٕ۔ اکھ گۄناہ یُس أنٛدٕرۍ کنہِ انجام گژھِ، ژےٚ تہٕ خۄدایس درمیان چھُ۔ ییٖتِس کالس گۄناہ ژوٗرے روٗد، تیٖتِس کالس چھُ خۄداے بخشان پانے۔ توے گژھِ نہٕ گواہ بناوُن پننِس گۄناہس بیٛاکھ جلدی کینٛہہ۔ مگر بیٛاکھ گۄناہ چھُ آسان، یُس علی الاعلان چھُ گژھان، نفرس چھُ نیران، یہِ چھُ ظُلم کران، یہِ چھُ لوٗکن ظُلم کران، یہِ چھُ علی الاعلان گۄناہ، یہِ چھُ وبٲیی گۄناہ چھُ یہِ۔ یُس تہِ انسان معاشرس منٛز گۄناہ وٕچھِ، غلطی وٕچھِ، خطا وٕچھِ، غفلت وٕچھِ، ظُلم وٕچھِ، پتہٕ کرِ ژھۄپہٕ، دپان، "مےٚ کیٛاہ، یِہنٛزِ قبرِ چھا وسُن؟" گوٚو، یہِ چھُنہٕ حساس کینٛہہ، یہِ کیٛاہ چھُ؟ بے حٮ۪س۔ أمِس چھَنہٕ کانٛہہ چانس ہدایت گژھنٕچ، أمِس چھُنہٕ کٕہٕنۍ تہِ چانس ہدایت گژھنُک۔ یہِ ہیٚکہِ نہٕ رُشد لٔبِتھ، یہِ ہیٚکہِ نہٕ کمال لٔبِتھ۔ گوٚو، یہِ چھُ أکسٕے جایہِ رُکِتھ، یا چھُ پتھٕے گژھان، نتہٕ چھُ أکسٕے جایہِ رُکِتھ۔ یُس تہِ انسان بے حٮ۪س، سُہ چھُ مۄردٕ۔ یُس تہِ انسان بے حٮ۪س، سُہ چھُ مۄردٕ۔ توے چھُ انسان سُنٛد دپان، انسان سُنٛد ضمیٖر چھُ مران کینٛژھو چیٖزو سۭتۍ۔ اگر موٚکُر دِمو کٲنٛسہِ انسانس کھیوٚن، دپان، أمۍ سُنٛد ضمیٖر چھُ وارٕ وارٕ مران۔ موٚکُر کھٮ۪نٕچ تٲثیٖر چھےٚ یہِ کہِ أمِس چھُ دِل گژھان مۄردٕ۔ پتہٕ اگر أمِس برونٛہہ کنہِ تہِ گژھِ نا گۄناہ، أمِس چھَنہٕ سُہ کنس تہِ کشُن یِوان اَمہِ سۭتۍ۔ أمِس چھَنہٕ کانٛہہ فرقٕے پٮ۪وان۔ اگر معاشرس منٛز گۄناہ تہِ گژھِ، دپان، اَسہِ چھُ ہمسایہِ دٲری منٛز یِتھ پٲٹھۍ گژھان، اصلا نہ ترٛٲوٕن، پٔرٕن پانس نٮ۪ماز۔ یہِ ہیٚکہِ نہٕ مومِن ٲسِتھ کینٛہہ۔ مومِن تہٕ مُسلمان ہیٚکہِ نہٕ لا تعلق زٕہٕنۍ تہِ روٗزِتھ۔ مومِن ہیٚکہِ نہٕ لا تعلق روٗزِتھ۔ کُس لبہِ رُشد؟ کُس لبہِ ہدایت؟ کُس کرِ ترقی؟ ییٚمِس منٛز حساسیت آسہِ، یُس حساس آسہِ، بے حٮ۪س ہیٚکہِ نہٕ ترقی کٔرِتھ کِہیٖنۍ۔ پتہٕ چھِ أکِس سوچی سمجھی چال کے تحت، أکِس سٲزِش تحت چھُ یِوان انسان بے حٮ۪س کرنہٕ۔ اگر زِندسٕے آپریشن کرو، زِندسٕے باے پاس سرجری کرو، زِندسٕے ہارٹس چیٖرو، ہارٹس کیٛاہ چھِ ونان اتھ، بلیڈ والو، انسان مرِ دگہِ سۭتۍ، مرِ دگہِ سۭتۍ۔ انسانس کیٛازِ چھِ انگ انگ یِوان ژٹنہٕ؟ یہِ چھُ گۄڈٕ یِوان بے حٮ۪س کرنہٕ۔ دُنیاہس منٛز چھِ واریاہ حُکمران تِم ؤتھمٕتۍ، یِمو پنُن قوم چھُ وارٕ وارٕ گۄڈٕ بے حٮ۪س کوٚرمُت۔ لُکھ چھِ یِوان آرام سان بے حٮ۪س کرنہٕ، مٔنٛزۍ یِوان موٚکُر دِوان یِمن کھیوٚن، کھیٚیِن یہِ روٹُن میٖٹ اوٗرۍ، کھیٚیِن موٚکُر ماز، اَمہِ سۭتۍ مرٮ۪کھ ضمیٖر۔ اگر ہسٹری پٔرمٕژ آسہِ نا، اسپین اوس، سپین یَتھ وَنان چھِ وٕنکیٚس، تَتہِ ٲس برونٛہہ کالہِ اسلٲمی حکوٗمت، اسلامک گورنمنٹ ٲس تَتہِ۔ سۄ کِتھ پٲٹھۍ گِرے؟ تَتہِ دیُت تِمن دۄہن برطانیہن وغیرہ، یِمو کٔر سٲرٕے چال اِکوَٹَے۔ اکھ ترٛووُکھ مٔکریار منٛز، فِکری مٔکریار، مٔکریارن ہُنٛد مواد۔ بیٚیہِ ترٛووُکھ کھٮ۪ن تہِ موٚکُر منٛز۔ یہِ انسان ٲسہٕ کِنۍ کھیٚیہِ تی بنہِ۔ موٗد ضمیٖر، پتہٕ اوس تِمن برونٛہہ کنہِ تہِ گۄناہ گژھان، یِمن اوس نہٕ امہِ سۭتۍ گژھان۔ اگر آز برونٛہہ 50 ؤری یا آز برونٛہہ 80 ؤری دپہو، کٔشیٖرِ منٛز چھُ شراب یِوان کتہِ تام ژوٗرِ ژوٗرِ کٕننہٕ، سٲری دپان، ہاے شراب، دپان کُس تام چھُ شراب چٮ۪وان۔ آز چھنہٕ اسہِ فرق پٮ۪وان، اسہِ گوٚو عادت اتھ۔ اسہِ گوٚو عادت اتھ۔ کیازِ؟ یہِ گوٚو نہٕ أزۍ کینٛہہ۔ أسۍ آیہِ واریاہ کالہٕ پٮ۪ٹھٕ بے ہوش کرنہٕ، اسہِ آو اینستھیسیا دِنہٕ۔ روٗزِو بے حٮ۪س، بے حٮ۪س، بے حٮ۪س، بے حٮ۪س۔ یہِ چھُ پتہٕ پٮ۪ٹھے روٗدمُت۔ ہسٹری چھِ واریاہ یِم طریٖقہٕ ہٲومٕتۍ، کِتھ پٲٹھۍ چھِ یِوان انسان بے حٮ۪س کرنہٕ، پتہٕ چھِ یِوان کانٛہہ تہِ چیٖز نٮ۪بر کڑنہٕ، پتہٕ چھِ یِوان کانٛہہ تہِ چیٖز چھیننہٕ۔ بدن گوٚو بے حٮ۪س، تِلہٕ پوٚٹ کتہِ ہٮ۪کس کٔڑِتھ؟ أنٛدرم ہٮ۪کہس ژٔٹِتھ، ہارٹ ہٮ۪کہس نٮ۪بر کٔڑِتھ۔ ییٚلہِ معاشرٕ بے حٮ۪س گژھان چھُ، قوم بے حٮ۪س چھُ گژھان، یِمن چھُ پرٛٮ۪تھ کانٛہہ چیٖز یِوان چھیننہٕ، یِمن چھَنہٕ پَیی آسان، یِم چھِ پَے أسۍ چھِ وُنہِ زِندَے، یِم آسان مٔمٕتۍ، یِم آسان ختم گٔمٕتۍ۔ حساسیت، یہِ چھُ بوٚڑ مسلہٕ اکھ۔ انسان گژھِ حساس روزُن پننِس أنٛدۍ پٔکِس، پننِس رشتس، پننِس گرس، پننِس ہمسایس، پننِس معاشرس، پننِس گامس، پننِس پانس، پرٛٮ۪تھ نسبت گژھِ انسان کیٛاہ روزُن؟ حساس۔ توے فرماوان امیر کائنات حضرت امیر المومنین علیہ الصلوۃ والسلام۔ امیر کائنات فرمان، "من ترک انکار المنکر فی قلبہ و لسانہ فہو میت بین الاحیاء۔" یُس تہِ مُنکِر ترٛایہِ، امر بالمعروف نہی عن المنکر، دَپہِ، "ہتا مےٚ کیٛاہ، یہِ چھُ یِمن، اَسہِ کیٛاہ؟" دَپان، ہمساین چھُ یِتھ پٲٹھۍ، مےٚ کیٛاہ؟ یُس تہِ یہِ کَرِ، یُس تہِ حساس آسہِ نہٕ کینٛہہ، بے حس آسہِ پننِس معاشرس نسبت، سُہ کیٛاہ چھُ؟ فہو میت بین الاحیاء، سُہ چھُ زِندن منٛز مۄردٕ، زن چھُ مومُت۔ قرآنن چھِ واریاہ مثال دِژمَژٕ۔ کینٛہہ لُکھ چھِ تِم، یِمن نہٕ کانٛہہ فرقٕے پٮ۪وان، اگر تِمن برونٛہہ کنہِ تہِ گۄناہ گژھِ، ہمسایس ظُلم تہِ کرِ، تِمن چھنہٕ فرقٕے پٮ۪وان۔ قرآن فرماوان، "کأنہم خشب مسندہ"، تِم چھِ زِنۍ مۄنٛڈۍ۔ تِم کیٛاہ چھِ؟ یِمن نہٕ فرقٕے پیٚیہِ کٲنٛسہِ ہٕنٛدِ سۭتۍ، تِم زِنۍ مۄنٛڈۍ۔ دیٖن چھُنہٕ منٛگان کینٛہہ۔ کربلہُک پیغام بوٗزِو، حساسیت۔ اگر سید الشہداء یژھِ ہا، آرام سان گُزارِ ہا لگجریس لایف، یزید ونہِ ہس نہٕ کِہیٖنۍ۔ مدیٖنسٕے منٛز تہِ روزِ ہا، ژھۄپہٕ کٔرِتھ روزِ ہا، کٕہٕنۍ ونہِ ہس نہٕ کینٛہہ۔ مگر سُہ اوس حساس، تٔمۍ ہیٚچ نہٕ ژھۄپہٕ کٔرِتھ۔ حساس اوس، تٔمۍ ہیٚچ نہٕ ژھۄپہٕ کٔرِتھ کینٛہہ۔ پتہٕ ووٚنُن، ییٚلہِ وُچھُن نا، یزید ہا بنیو حکمران، یہِ ہا بنیو شریعتس زیُٹھ۔ دوٚپُن، "وعلی الاسلام السلام"، یِتھِس اسلامس سلام میانہِ۔ "اذ قد بلیت الامہ براع مثل یزید"، یتھ امتٕچ لگام، ییٚمہِ امتٕچ زمام، ییٚمہِ امتٕچ زِٹھِل یزیدس ہِوِس نفرس آسہِ، تتھ اسلامس گژھِ کیٛاہ پرُن؟ سلام۔ تتھ چھُنہٕ کانٛہہ واتھ تلان، اتھ سۭتۍ چھُنہٕ کانٛہہ واٹھ۔ کربلہُک پیغامٕچ حساسیت۔ امام حسین اوس حساس، توے درٛاو، باقٕے ٲسۍ نہٕ حساس۔ یزیدن ہیٚژا امام حسین سٕے یٲژ بیعت؟ نہ، ژۄن نفرن۔ یِم ٲسۍ تِم ژور نفر، یِم سرشناس ٲسۍ، یِمن سٲری زانان ٲسۍ، تِموٕے ژۄن منٛز اوس اکھ امام حسین تہِ۔ ہُمو ترٛیٚیو کوٚر ژھۄپہٕ، ییٚمۍ ہیٚچ نہٕ ژھۄپہٕ کٔرِتھ کینٛہہ۔ یہِ اوس حساس۔ توے چھُ رسول رحمت سُنٛد حدیث مےٚ لیوٚکھمُت، فرماوان رسول کائنات صلی اللہ علیہ وآلہ وسلم، صلوات اکھ کروس ارسال۔ رسول نبی مکرم اسلام فرماوان، "لا یزال الناس بخیر ما آمروا و نہا عن المنکر۔" دپان، تیٖتِس کالس ہیٚکہِ نہٕ أکِس قومس برکت وٲتِتھٕے۔ اکھ قوم ہیٚکہِ نہٕ تیوٗتِس کالس برکت مبارک قوم ٲسِتھٕے۔ تیٖتِس کالس ہیٚکہِ نہٕ سۄ قوم رزق لٔبِتھٕے، ییٖتِس کالس نہٕ تِم امر بالمعروف تہٕ نہی عن المنکر۔ اگر أسۍ سیریسلی پننِس ذاتس دِمو نظر، پننِس پانس دِمو نظر، وٕنکیٚس چھُنہٕ مول بہران نیٚچوِس کینٛہہ وننس۔ ادٕ کتہِ ونہِ ہمساے ہمسایس تہٕ ادٕ کتہِ ونہِ گامہٕ زیُٹھ بیٚکِس؟ یہِ چھِ پَیی مےٚ نِن کھٮ۪تھ، مےٚ مارن۔ یتھ تہِ قومس منٛز امر بالمعروف سخت بنہِ، خۄداے چھُ امہِ قوم نِش برکت نِوان تھوٚد تُلِتھ۔ وۄنۍ چھُنہٕ تتہِ برکت ضوٚرتھ کینٛہہ، کُنہِ گژھِ۔ سنگین مسلہٕ اکھ چھُ۔ لہذا کربلا چھُ اسہِ ہیٚچھناوان حساسیت۔ زانٛہہ گژھِ نہٕ انسان دیٖن ہلکہٕ نیُن۔ اگر کُنہِ تہِ جایہِ دیٖنس پٮ۪ٹھ آنچ آیہِ، کٲنٛسہِ ہٕنٛدۍ تہِ زیٚوِ دیٖنس خلاف درٛاو یِتھٲے کینٛہہ، انسان گژھِ یورٕ تھوٚد وۄتھُن۔ کیٛازِ ووٚنُتھ؟ کٲنٛسہِ ہٕنٛدۍ تہِ دٔسۍ دیٖنس خلاف کانٛہہ کٲم آیہِ، انسان گژھِ ترٛوٚس لگُن، ہاں، أمۍ کیٛازِ کٔر دیٖنس خلاف کٲم، أمۍ کیٛازِ کٔر ہُمِس خلاف کٲم؟ انسان گژھِ حساس آسُن۔ کربلہُک بوٚڑ پیغام چھُ حساسیت۔ تہٕ سُے انسان ہیٚکہِ رُشد لٔبِتھ، یُس حساس، بے حس انسان ہیٚکہِ نہٕ رُشد لٔبِتھٕے۔ توے اوس رسول رحمت فرماوان، بہٕ چھُس کھۄژان، تُہنٛدٮ۪ن گۄنہن چھُس نہٕ تیوٗت کھۄژان کینٛہہ۔ بہٕ چھُس نہٕ تُہنٛدٮ۪ن گۄنہن تیوٗت کھۄژان کینٛہہ، بہٕ چھُس أکِس چیٖزس کھۄژان۔ مسلمان اُمتس چھُس بہٕ أکِس چیٖزس بامبران، انی اخاف علیکم استخفافا بالدین۔ بہٕ چھُس کھۄژان یُتھ نہ دیٖن نِیِو ہلکہٕ، یُتھ نہٕ لوٚت زٲنِو دیٖن۔ أسۍ چھِ دیٖنس لۄژر دِوان۔ ییٚمہِ دیٖنہٕ خٲطرٕ یوٗت خوٗن آو دِنہٕ، سُہ دیٖن چھُ اَسہِ نِش معنی کانٛہہ تھاوان۔ أسۍ چھِ لۄژر دِوان دیٖنس۔ آیت اللہ جواد آملی، أمۍ سُنٛد اکھ شاگرد چھُ لبنانس منٛز۔ تٔمۍ چھُ اکھ سکوٗلا اوس تَتہِ ترٛوومُت تِمن دۄہن۔ بٔڑۍ بٔڑۍ نفر، حالانکہ شہید مقاومت سید حسن نصراللہ تہِ اوس اتھ سکوٗلس منٛز پوٚرمُت تہٕ بیٚیہِ چھُن پرنومُت تہِ۔ یہِ اوس انگلش میڈیم۔ اتہِ ٲس امہِ سکوٗلٕچ پرنسپل، یُس امہِ سکوٗلُک مجتہد اوس، یہِ پرنسپل، پرائیویٹ سکوٗل تہِ اوس تہٕ اسلٲمی تعلیٖم تہِ ٲس یِوان دِنہٕ۔ امہِ سکوٗلٕکۍ پرنسپلن ٲس تِتھ پٲٹھۍ تربیت کٔرمٕژ امہِ کٮ۪ن بچن، یِم تہِ لبنانٕکۍ نفر دُنیاہس منٛز بڑٮ۪ن بڑٮ۪ن پوسٹن پٮ۪ٹھ چھِ، تِم چھِ امے سکوٗل منٛز درٛامٕتۍ۔ یِتھے پٲٹھۍ اوس اکھ لڑکہٕ اکھ، کیٛاہ تام اوس أمِس ناو، محمد مقدس یُتھُے ہیوٗ۔ أمِس میوٗل جاب ناساہس منٛز۔ ناسا چھےٚ امریکہٕچ یٲژ نہٕ کینٛہہ، بلکہِ دُنیہٕچ ساروی کھۄتہٕ بٔڑ کمپنی ونو سا، دفتر ونو سا، ادارٕ ونو سا۔ ناسا چھُ بوٚڑ ادارٕ اکھ، یِم اموٗرِ ماہرِ فلکیات چھِ، یِم ہیوٚر کُن چھِ نظر ترٛاوان۔ اچھا، وۄنۍ چھُ أمِس انٹرویو اکھ، رِٹن انٹرویو ناساہس منٛز، رِٹن انٹرویو۔ نٮ۪مازِ ٹایم ووت، انٹرویو، یعنی رِٹن ایگزام چھُس، ایگزام گوٚو اوٚڑ گٲنٛٹہٕ لیٹ۔ یہِ بیوٗٹھ وۄنۍ أتھی تہٕ یُتھُے نٮ۪مازِ ٹایم ووت، یہِ ووٚتھ تھوٚد۔ دوٚپُن، نہ، نہ، بہٕ ہٮ۪کہٕ نہٕ نٮ۪ماز قضا کٔرِتھ ییٚمہِ پیٚنٛتہِ موٗجوٗب۔ سٲری لٔڑکہٕ آیَس، یِم چھِ سمجھاوان، ہے، یہِ حظ چھِ چانہِ زندگی ہُنٛد، لُکھ ہا کران تمنا، أسۍ واتو نا یَتھ مقامس۔ ژٕ ووتُکھ، ژٕ چھُکھا اَمہِ خٲطرٕ یہِ ترٛاوان؟ اَمہِ خٲطرٕ یہِ ترٛاوان؟ پنٕنۍ مُسلمان تہِ ٲسِس واریاہ اَتہِ نَسَن۔ ہے، نٮ۪ماز یی پتہٕ تہِ پرنہٕ۔ یُتھ اپرچُنِٹی ترٛاوٕنۍ، عقل تہِ چھِ تی وَنان، ہے، وۄنۍ قضا تہِ اگر گژھِ، پرواے چھُنہٕ کِہیٖنۍ، یہِ ما بَنہِ ترٛاوُن، یہِ ما بَنہِ دوٚیمہِ لَٹہِ۔ دوٚپنَکھ، نہ، بہٕ ہٮ۪کہٕ نہٕ دیٖن ہلکہٕ نِتھ کینٛہہ، بہٕ ہٮ۪کہٕ نہٕ دیٖن لوٚت نِتھ کینٛہہ۔ ساروی کھۄتہٕ بوٚڑ گۄناہ چھُ دیٖن زانُن لوٚت۔ قتلہٕ کھۄتہٕ بوٚڑ گۄناہ چھُ دیٖن لوٚت زانُن۔ قتلہٕ کھۄتہٕ بوٚڑ گۄناہ چھُ یہِ۔ ووٚتھ درٛاو، دوٚپُن، مےٚ چھِ نٮ۪ماز پَرٕنۍ، یہِ گوٚو ایگزام تۄہے۔ أتھۍ منٛز لوٚگ ایگزام۔ ایگزامینر آو، دوٚپُن، ہے، وُنی یہِ لٔڑکہٕ اوس بِہِتھ بینچس پٮ۪ٹھ، أمِس کیٛاہ دٔلیٖل گٔے؟ أسۍ ٲسۍ CCTV کیمراہس منٛز وٕچھان ٲسۍ یِم لٔڑکہٕ، یہِ کیٛازِ اچانک تھوٚد؟ ہُم ؤتھِس سٲری اَسان اَسان أمِس ایگزامینرس، یہِ گوٚو نٮ۪ماز پرنہِ۔ أمۍ دوٚپ، بہٕ کرٕ پرے، بہٕ کرٕ نٮ۪ماز۔ ایگزامینر اوس کرسچن، امریکن کرسچن۔ اچھا، کیٛازِ؟ بس أمۍ حظ ووٚن اَسان، مذاق کوٚرہَس، یا ٹسنہٕ کٔرہَس پتہٕ پتہٕ۔ سُہ گوٚو نٮ۪ماز پرنہِ، یِمو کٔرِس باقی بچو ٹسنہٕ۔ دوٚپُس، أمۍ حظ ووٚن، مےٚ چھَنہٕ زندگی منٛز زانٛہہ قضا کٔرمٕژ، ٹایمہٕ اپور چھَم نہٕ زندگی منٛز نٮ۪ماز پٔرمٕژ، آز کتہِ پرٕ؟ بہٕ کیٛاہ، بہٕ زانہ دیٖن پنُن ہلکہٕ؟ ایگزامینر ووٚتھ تھوٚد، دوٚپُن، یُس یوٗت پننِس فرضس پابند آسہِ، یُس یوٗت پنٕنۍ ڈیوٹی آسہِ زانان زبردست سنجیدٕ، یُس پننِس دیٖنس نسبت یوٗت حساس آسہِ، تہٕ ییٚمِس پننِس دیٖنس نسبت آسہِ نہٕ ہلکہٕ زانان کِہیٖنۍ، اَسہِ پزِ تٔمِس رعایت دِنۍ۔ ییٖتِس کال تٔمِس ٹایم لگہِ، أسۍ پرٛارو۔ نتہٕ چھِنہٕ یِتھۍ ایگزام پرٛارناونہٕ یِوان۔ برابر سورُے ایگزام ہال پرٛارنووُکھ تہٕ اوٚنُکھ سُہ۔ اگر مُسلمان آسہِ ہے، تیٚلہِ دِیہن ریلیکسیشن۔ چونکہ کرسچن اوس، توے ہیٚچِن ریلیکسیشن دِتھ۔ ساروی کھۄتہٕ بوٚڑ مسلہٕ چھُ دیٖن زانُن لوٚت۔ یِمو کربلاہس منٛز دیٖن لوٚت زون، دوٚپُکھ، وَلہٕ وۄنۍ سہلٕے چھُ، اَدٕ یزیٖد آسہِ نہٕ، بیٚیہِ کانٛہہ صٲب آسہِ، پتہٕ کیٛاہ پرواے، اَسہِ چھِ پننہِ نٮ۪مازِ سۭتۍ غرض۔ یِمو کربلاہس منٛز دیٖن لوٚت زون، یا کٔرٕکھ ژھۄپہٕ، نتہٕ رلے یزیٖدس سۭتۍ۔ ترٛےٚ آپشن آسہٕ تتہِ۔ یا چھُکھ ژٕ امام حسینس علیہ السلامس سۭتۍ، نتہٕ چھُکھ یزیٖدس سۭتۍ۔ مٔنٛزِم ٲس اکھ آپشن، نہ چھُکھ ہُمِس سۭتۍ، نہ چھُکھ ییٚمِس سۭتۍ۔ یا چھُکھ راشد، نتہٕ چھُکھ راکد، نتہٕ چھُکھ جامد۔ چھا صحیح کتھ؟ یِم حساس ٲسۍ، یِم نہٕ بے حس ٲسۍ کِہیٖنۍ، تِم رلے سیوٚد سید الشہداء سۭتۍ۔ اگر وٕنکیٚس تہِ یتھ زمانس منٛز تہِ أسۍ أنٛدۍ پٔکِس نظر ترٛاوو، أسۍ وٕچھو کُس چھُ بے حس، کُس چھُ باحس، کُس چھُ بے حس، کُس چھُ حساس۔ یہِ ننہِ سیوٚد، وٕنکیٚس تہِ ننہِ سیوٚد۔ کُس چھُ وٕچھان دپان، فلٲنۍ چھُ یِتھ پٲٹھۍ کوٚرمُت، آ وَلہٕ بہٕ، اَسہِ کیٛاہ چھُ، أسۍ کیٛاہ کرو؟ واریاہ۔ فرماوان رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ نبی مکرم فرماوان، ان اللہ عز وجل لیبغض المؤمن الضعیف، لیبغض المؤمن الضعیف۔ خدایس چھُ کھسان غضب تمہِ وِزِ، ییٚمہِ وِزِ أکِس ضعیف تہٕ کمزور مومنس وٕچھِ۔ ہے کُس؟ اگر نفر کمزور آسہِ، بِچارٕ ضعیف آسہِ، یہِ چھا خدایس کھران؟ نہ، یِتھ پٲٹھۍ نہٕ کینٛہہ۔ یعنی سُہ مومن یُس کھۄژ بٔڑ آسہِ، یُس نہٕ امر بالمعروف آسہِ ہٮ۪کان کٔرِتھ، یُس نہٕ حساسیت ہاوٲنی آسہِ، اگر أمِس برونٛہہ کنٮ۪تھ تیٖرٕ باران تہِ یی دیٖنس کرنہٕ، أمِس پیٚیہِ نہٕ فرقا۔ دوٚپُن، بنی اسرائیلس منٛز اکھ عابدہ اکھ۔ بنی اسرائیلس منٛز چھِ یِتھۍ واقعہ واریاہ۔ بنی اسرائیلس منٛز اوس عابدہ اکھ، عبادت گزار اکھ۔ زانٛہہ اوسُن نہٕ بِچارن کانٛہہ گۄناہ کوٚرمُت۔ زانٛہہ اوسُن نہٕ کانٛہہ گۄناہ کوٚرمُت۔ ؤری گُزریو، قبرِ منٛز ترٛووُکھ، قبرِ منٛز گوٚژھ عذاب نٲزِل۔ دوٚپنکھ، یہِ عذاب کتھ پٮ۪ٹھ؟ مےٚ نے چھُنہٕ اکھ گۄناہ کوٚرمُت زانٛہہ۔ بہٕ اوسُس أکِس دٲنس پٮ۪ٹھ تہٕ أکِس ژۄچہِ پٮ۪ٹھ گُزارٕ کران۔ مےٚ چھُنہٕ اکھ گۄناہ کوٚرمُت۔ یہِ عذاب کتھ پٮ۪ٹھ؟ ملائکو ووٚنُس کہِ خۄداوندِ کریٖم چھُے فرماوان، عذاب چھُے ژےٚ أکِس چیٖزس پٮ۪ٹھ۔ ژےٚ اوسُے نہٕ، اگر ژےٚ برونٛہہ کنہِ کیٛاہ تہِ یی ہا کرنہٕ، ژےٚ اوسُے نہٕ تَمہِ سۭتۍ فرقہ پٮ۪وان۔ دَپان اوسُکھ، مےٚ چھِ پنٕنۍ عبادت کرٕنۍ۔ یاد کر، اَکہِ دۄہ اوسُکھ نٮ۪ماز پران؟ آ، پران اوسُس۔ فلٲنۍ ڈیٹ اوس، فلٲنۍ دۄہ اوس، ژےٚ برونٛہہ کنہِ ٲسۍ زٕ بچہِ، یِم گِنٛدان ٲسۍ۔ تِمو اوس اکھ کۄکُر روٚٹمُت، تٔمِس کۄکرس ٲسۍ ٹیٚرۍ ٹیٚرۍ کڑان۔ کیٛاہ ٲسۍ کڑان؟ ٹیٚرۍ ٹیٚرۍ۔ ژےٚ پیٚیی نہٕ فرقٕے کانٛہہ۔ یہِ بُتھُے پیٚیی ژےٚ ؤسِتھ، دَپان، ٹیٚرۍ ٹیٚرۍ ما کٔڑِو۔ تورٕ دوٚپُکھ، یُس بہٕ ٹایم اَتھ پٮ۪ٹھ ضایع کَرٕ، تیٖتِس کالَس پَرٕ بہٕ بیٛاکھ ذِکِر۔ خۄدایَس کھوٚتُکھ سٮ۪ٹھاہ ناپسنٛد ژٕ۔ وٕچھِو، دیٖن کیٛاہ چھُ منٛگان؟ حساسیت، سینسٹِوِٹی، حساسیت۔ سٲنِس دیٖنَس چھُ لُرٕ پار گژھان۔ کیٛازِ؟ أسۍ چھِ بے حس، حساس چھِنہٕ أسۍ کِہیٖنۍ۔ أسۍ چھِ بے حس، أسۍ چھِنہٕ حساس۔ کُنے معاملس منٛز چھِنہٕ أسۍ حساس، پڑھاے ہٕنٛدِس بارس منٛز نہٕ، ڈیولپمنٹ کِس بارس منٛز نہٕ۔ دُنیاہس منٛز چھِ واریاہ چھِ أسۍ حساس توتہِ، اگر کانٛہہ آسہِ رۄپیہِ 10 کہِ، تَتھ منٛز چھِ حساسیت أسۍ واریاہ ہاوان، دیٖن کِس بارس منٛز نہٕ کینٛہہ۔ اگر أسۍ کانٛہہ نفر دیٖنہٕ کِس ناوس پٮ۪ٹھ دیٖنس لُرٕ پارہ نی کٔرِتھ، اَسہِ چھِنہٕ فرقٕے پٮ۪وان اَمہِ سۭتۍ، کٕہٕنۍ فرق۔ یی اوس گژھان کربلا وِزِ، تَوَے درٛاو سیدِ شُہدا خوٗن دِنہِ، نَتہٕ پیٚیہِ ہن تٔمِس خوٗن دیُن۔ سُہ زمانہٕ تِم لُکھ ٲسۍ بے حس۔ ییٚلہِ یزید ہیوٗ حُکمران ممبرس کھسان، گوٚو یہِ قوم چھُ بے حس۔ عمر ابن سعد ہیوٗ نفر چھُ نماز پرناوان، یہِ قوم کیٛاہ چھُ؟ بے حس۔ گوٚو یِمن چھُ یہِ حس ژوٚلمُت امام حسینن علیہ الصلوۃ والسلام۔ ییٚلہِ کانٛہہ قوم، ییٚلہِ کانٛہہ انسان شۄنٛگِتھ آسہِ، پتہٕ ترٛاوو تٔمِس آبہٕ قطرٕ بُتھِس، سُہ کیٛاہ گژھِ؟ ہُشار۔ وۄنۍ اگر کٲنٛسہِ ہُنٛد ضمیٖر آسہِ بے حس گوٚمُت، سُہ گژھِ نہٕ آبہٕ قطرٕ سۭتۍ ہُشارٕ کینٛہہ، تٔمِس چھِ پٮ۪وان کھُلہٕ چھِکہٕ بُتھِس ترٛاوٕنہِ۔ امام حسینن لگٲے تتھ ممتہِ سوسایٹی پننہِ رتچہِ چھِکہٕ لگاونہِ بُتھِس، دوٚپُس، گٔژھِو وۄنۍ ہُشار، مےٚ دیُت خوٗن تہِ، وُنہِ تہِ گٔژھِو نا ہُشار۔ پننہِ پننہِ سلامتی خٲطرٕ، رہبر انقلاب اسلامی سٕنٛز سلامتی خٲطرٕ، باقین مراجعن ہٕنٛدِ سربلندی و سلامتی خٲطرٕ برونٛہہ کُن پکان پکان بیٛاکھ صلوات۔ بیٛاکھ صلوات۔ نتیٖجہٕ درٛاو وۄنۍ یی۔ نتیٖجہٕ درٛاو یی کہِ یُس مومنہ ؤری کِس ؤریَس کربلا پھِران آسہِ نا، سُہ ہیٚکہِ نہٕ زانٛہہ بے حس روٗزِتھ۔ سُہ چھُ حساس۔ تٔمِس اگر یَپٲرۍ آسہِ کانٛہہ غلطی گژھان، یَپٲرۍ آسہِ گۄناہ گژھان، سُہ حساسیت ہاوان۔ پرٛٮ۪تھ کُنہِ پٮ۪ٹھ آسہِ حساسیت ہاوان۔ ییٖتِس کالَس اِنسان سٕنٛدِس بدنَس منٛز زُو چھُ، اگر کھۄر ٹیٚنٛڈِس کُنہِ جایہِ ترٛوٗنٛک تہِ لَگہِ، اِنسان چھُ الرٹ گژھان۔ خبر یہِ زُو کوٚت گژھان تَمہِ وِزِ اَسہِ، ییٚمہِ وِزِ دیٖنَس لوٚر پار چھُ گژھان، ییٚمہِ وِزِ ہمسایَس چھُ ظُلُم گژھان، تَمہِ وِزِ کۄنہٕ أسۍ آواز تھوٚد تُلان۔ أسۍ دَپان، نہ، وَلہٕ وۄنۍ، یہِ چھُ یِوان پانہٕ ؤنۍ، اَسہِ کیٛاہ اَتھ سۭتۍ؟ گوٚو، ژٕ چھُکھ ہُمو ترٛیٚیو منٛز تَتھ جایہِ، نہ چھُکھ ہُمسٕے سۭتۍ، نہ چھُکھ ییٚمسٕے سۭتۍ۔ کۭتیٛاہ صحابہٕ صٲب ٲسۍ تِم، حتیٰ صحابی بزرگ حضرت ابو سعید خدری رضی اللہ تعالیٰ عنہ، محترم صحابی۔ أمۍ چھِ واریاہ روایت کَرِمَژ، مگر یہِ کربلُک جنگ لوٚگ نا، ابو سعید خدری چھُ سُے، ییٚمۍ رسول نازنینس، نبی مکرم اسلامس صلی اللہ علیہ وآلہ وسلم سۭتۍ واریاہ جنگ لٔڑۍ، ضرب کھیٚیِن، تیٖر کھیٚیِن، خوٗن گوٚن، زخم پیٚیِس، سورُے۔ مگر ییٚلہِ کربلُک جنگ روٗد، دوٚپُن، نہ، سُہ روٗز بلاے، وَنہٕ نہٕ کینٛہہ، نہ روزٕ بہٕ ہُمسٕے سۭتۍ، نہ روزٕ۔ کربلا چھُ یہِ ٲییٖنہٕ ہاوان۔ بے حس انسان چھُنہٕ وقتہٕ کِس امامس کُنہِ ضوٚرتھ لگان، ضوٚرتھٕے چھُنہٕ لگان۔ بے حس انسان۔ باحس چھُ باضمیٖر آسان۔ ییٚلہِ موجوٗدہ زمانس منٛز تہِ حقس تہٕ بٲطلس جنگ وۄتھان چھُنہ، وٕنکیٚس تہِ اگر جنگ وۄتھِ، کۭتیاہ چھِ تِم آسان دپان، اسہِ چھنہٕ پُلٹِکل کمپلشنز پاے۔ اسہِ چھنہٕ پُلٹِکل کمپلشنز پاے، اسہِ چھُنہٕ امیُک بیک گراوُنٛڈ پاے، اسہِ چھُنہٕ، کیازِ؟ أسۍ چھِنہ بے حس، تۄہہِ چھُنہٕ پَیی دُنیا کَتہِ چھُ، تۄہہِ چھُنہٕ پَیی دُنیا کَتہِ چھُ، تۄہہِ چھُنہٕ پَیی یہوٗدو کِتھ پٲٹھۍ گٲلۍ مُسلمان، تۄہہِ چھُنہ یہِ وٕنہِ تہِ پَیی؟ نہ، اَسہِ چھَنہٕ پُلٹِکَل کمپلشنٕز پَے، أسۍ ہٮ۪کو نہٕ اَتھ منٛز دخل دِتھ۔ چھِ برابر تِم راکد، نہ روزو ہُمسٕے سۭتۍ، نہ روزو، بلکہِ یِم ژھۄپہٕ کٔرِتھ راکد چھِنہ آسان، تِہٕنٛز ژھۄپہٕ چھِ دِوان کُنہِ ساتہٕ ساتھ ظٲلمَسٕے۔ تِہٕنٛز ژھۄپہٕ چھِ کُنہِ ساتہٕ ساتھ دِوان ظٲلمَسٕے۔ عرب حُکمران یا روٗدۍ وٕنکیٚس ظٲلمَس سۭتۍ، نتہٕ کٔرٕکھ ژھۄپہٕ اَڑیو۔ تِہٕنٛز ژھۄپہٕ تہِ چھِ سپورٹ کَتھ؟ ظُلمَس۔ تِہٕنٛز ژھۄپہٕ چھِ سپورٹ ظُلمَس۔ ییٚلہِ پگاہ مظلوٗم لبنانٕکۍ، مظلوٗم فلسطیٖنٕکۍ استاد یِن کرنہٕ، تِہُنٛد روے یی ہاونہٕ قیامت کہِ دۄہ، یہوٗدیو برونٛہہ یِن تِم مُسلمان اننہٕ یِم اتھ پٮ۪ٹھ ژھۄپہٕ کٔرِتھ ٲسۍ۔ تِہُنٛد گریبان یی پگاہ رٹنہٕ۔ مومن کُس گوٚو؟ یُس حساس آسہِ تہٕ کربلٲیی ہیٚکہِ نہٕ ژھۄپہٕ کٔرِتھ زانٛہہ روٗزِتھ۔ یُس تہِ پننہِ پوٗرٕ زندگی منٛز کربلا پھِران روزِ، سُہ چھُنہٕ بے حٮ۪س زٕہٕنۍ تہِ روزان۔ توے ابو سعید خدریَس وٕچھِتھ یا باقین صحابن وٕچھِتھ، حضرت سید الشہداء امام حسین علیہ الصلوۃ والسلام سُنٛد مشہوٗر جملہٕ چھُ کیٛاہ؟ "من رأى سلطانا جائرا"۔ اگر کٲنٛسہِ انسانن وٕچھ حُکمران چھُ ظٲلِم، یہِ چھُ رعیتس پٮ۪ٹھ ظُلُم کران، "من رأى سلطانا جائرا ثم لم يغير بقول ولا فعل"، مگر أمِس پیٚیہِ نہٕ اَمہِ سۭتۍ فرقا، نہ چھُ قول سۭتی ونان کینٛہہ، نہ چھُ فعل سۭتی کران، یہِ چھُ ژھۄپہٕ تہٕ بے حٮ۪س، "كان حقيقا ألا يدخل مدخلا"، یہِ تہِ چھُ أتھۍ ظُلمس منٛز اصلی شریٖک۔ کیازِ؟ أمۍ سٕنٛزِ ژھۄپہِ کوٚر یہِ سورُے۔ أمۍ سٕنٛزِ ژھۄپہِ کوٚر یہِ سورُے۔ اسلام چھُ منٛگان حساسیت، حساس۔ مومن ہیٚکہِ نہٕ بے حٮ۪س زانٛہہ ٲسِتھٕے۔ تۄہہِ چھو پاے، حضرت امیر المومنینس علی علیہ السلامس کیازِ ٲسۍ دُشمن ژٔرۍ، دوس کم؟ یہِ چھُ سُہ عام سوالہ، یہِ کٔرۍزیو کٲنٛسہِ تہِ، اہلِ تشیعسٕے یوت نہٕ کینٛہہ، اہلِ سُنت برادری تہِ کٔرۍزیو یہِ فٲصلہٕ، یہِ سوال کٔرۍزیوس، خبر أمِس علی مرتضیٰ ہس کیازِ دوس کم تہٕ دُشمن ژٔرۍ؟ سُہ اوس حساس، سُہ اوس نہٕ کٲنٛسہِ لحاظ وٕچھان حق کِس بارس منٛز۔ تٔمۍ بنٲے صرف پنٕنۍ دُشمن۔ بدرٕ وِزِ تہِ برونٛہہ برونٛہہ سُے۔ توے چھُنہ یزید پتہٕ شعر پران، تختس پٮ۪ٹھ بِہِتھ، امام حسینُن سر تشتہِ پٮ۪ٹھ تھٲوِتھ، یزید شعر پران، کاش میٲنۍ تِم بدرٕکۍ تہٕ احدٕکۍ تِم جد وُنہِ زندے آسہٕ ہن، تِم وُچھن آز ہیوٚت مےٚ انتقام۔ علی سٕنٛدِ ضدُک انتقام آو ہٮ۪نہٕ علی سٕنٛزن بیٚنٮ۪ن تہٕ کورٮ۪ن، تٔمۍ سٕنٛدٮ۪ن اولادن۔ کیازِ ٲسۍ دُشمن تٔمِس ژٔرۍ؟ کیازِ بعد از رسول خدا صلی اللہ علیہ وآلہ وسلم یِم خاص خاص بٔڑۍ بٔڑۍ نفر، یِہُنٛد کنٹرول اوس، تِمو دیُت نہٕ ساتھٕے علی المرتضیٰ علیہ السلامس، عوام روٗد سۭتۍ تٔمِس، خواص روٗد نہٕ سۭتی۔ کیازِ؟ تِمن ٲس پاے، یہِ حظ چھُ واریاہ حساس، اگر یہِ بنیو، اَسہِ نہ دی نہٕ کِہیٖنۍ تہِ کرنہٕ۔ وۄنۍ دِمہٕ بہٕ تۄہہِ مثالن پٮ۪ٹھ مثال، ژور یا پانٛژھ واقعہ ونہٕ بہٕ علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛزِ زندگی ہٕنٛدۍ۔ اتٮ۪ن کٔرِو تُہۍ اندازٕ، حضرت علی کوٗتاہ حساس اوس، امیر المومنین کوٗتاہ حساس اوس، زانٛہہ اوس نہٕ کتھ کھٮ۪وان۔ أسۍ چھِ تٔمۍ سٕنٛدۍ مُریٖد، أسۍ چھِ تٔمۍ سٕنٛدۍ شیعہ، أسۍ چھِ تٔمۍ سٕنٛدۍ مانن وٲلۍ۔ اگر أسۍ وٕچھان تہِ چھِنہ کُنہِ ساتہٕ لحاظ چھِنہٕ مانان ژٹُن، لحاظ ژٹُن چھُ واریاہ بوٚڑ مُشکل اکھ۔ أسۍ چھِنہ وٕنکیٚس وَنان، "فیا لیتنا کنا معکم"، کاش أسۍ تہِ آسہو کربلاہَس منٛز۔ کیٛاہ کرو تَتہِ؟ أسۍ چھِنہٕ ییٚتہِ معموٗلی افسرس سۭتۍ لحاظ بہران ژٹنس۔ أسۍ چھِنہٕ معموٗلی کٲنٛسہِ کنترٕ کٔرِس گنڈس سۭتۍ بہران لحاظ ژٹنس۔ ژٕ کۄس نظرا چھُکھ یزیدس کران؟ سُہ اوسا افسر معموٗلی؟ سُہ اوسا کانٛہہ کنترکُر ڈاکوٗ کانٛہہ؟ سُہ اوس تمہِ زمانہٕ کہِ اسلٲمی سلطنتُک بادشاہ۔ اسلٲمی سلطنت اوس تٔمۍ سٕے انڈر سورُے۔ فوج اوس تٔمِس انڈر، سورُے اوس تٔمۍ سٕے انڈر۔ کُس بہرِ ہا اسہِ منٛز تٔمِس ہِوِس نفرس سۭتۍ لحاظ ژٹنس؟ پننہِ جایہِ چھِ کتھ۔ ونُن چھُ سہل، کرُن چھُ یہِ واریاہ مُشکل۔ یہِ چھُ واریاہ مُشکل کرُن۔ بوٗزِو، وٕچھِو، حضرت علی علیہ السلامن ژوٚٹ حق خٲطرٕ سارنٕے سۭتۍ۔ پننِس بٲیِس سۭتۍ تام ژوٚٹُن، تٔمِس سۭتۍ ژوٚٹُن لحاظ۔ بوے چھُس حضرت عقیل، یعنی امیر المومنین خلیفہٕ بنیو۔ ژوٗرِم خلیفہٕ بنیو نہٕ، بنووُکھ، زبردستی بنووُکھ خلیفہٕ، وۄنۍ چھُکھ ژٕ۔ وۄنۍ ییٚلہِ خلیفہٕ بنووُکھ، پتہٕ آس پنُن بوے حضرت عقیل۔ عقیل علیہ السلامس چھُ أچھن گاش گوٚمُت کم۔ دوٚپنس، بایا، تنہٕ پٮ۪ٹھ ٲسۍ أسۍ واریاہ سختی منٛز۔ وۄنۍ بنیوکھ ژٕ بوے میون خلیفہٕ، مےٚ چھُ پٮ۪نشن یِوان گورنمنٹ طرفہٕ، بیت المال طرفہٕ، میٲنِس پٮ۪نشنس ہُراو۔ بہٕ چھُسے وَنان کم کینٛہہ ہُراو۔ امیر المومنینن کیٛاہ کوٚر؟ سیٖکھ تُلُن، ترٛووُن نارس منٛز، تژرووُن، تھوونس نزدیٖک لوگنس۔ ہُمۍ دوٚپُس، بٲے، یہِ کیٛاہ کوٚرتھم؟ دوٚپنس، یہِ کوٚرتھٕ برداش؟ دوٚپنس، نہ۔ دوٚپنس، ہُہ کرکھٕ برداش، پگاہ جہنمُک نار۔ میانہِ بایہِ، ژٕ چھُکھ مےٚ وَنان، نیر گژھ کٲنٛسہِ ڈاکہٕ ترٛاو ہُتٮ۪ن مُسلمانَس دُکانَس، ژٕ پھر کُنہِ دُکانَس، اَتھ ترٛاو ڈاکہٕ۔ جناب، مےٚ ووٚنُے نہٕ بایا تہِ کینٛہہ، مےٚ ووٚن مےٚ ہُراو۔ دوٚپمَس، تی گوٚو نا یہِ، ییٚلہِ بہٕ ژےٚ ہُراوَے، کٲنٛسہِ چھُم چھۄنراوُن، یا ییٚلہِ ژےٚ ہُراوَے، باقیَن چھُم نہٕ ہُراونُے۔ دیٖن چھُنہٕ رِشتہٕ دٲری منٛگٲنی۔ امیر المومنینَس چھُنہٕ سُہ میادَے، سُہ دِیہِ رِشتہٕ دارَن پوسٹ بٲگرٲوِتھ۔ امیر المومنین چھُنہٕ تَمہِ دۄہ زامُت، سُہ دِیہِ رِشتہٕ دارَن پوسٹ بٲگرٲوِتھ، سُہ دِیہِ پننٮ۪ن قبیٖلہٕ کٮ۪ن، پننِس دامادس کرِ سورُے حوالے۔ یہِ امہِ برونٛہہ گوٚمُت تہِ اوس، علی چھُنہٕ تَمہِ دۄہ زامُت کینٛہہ۔ أمۍ ہیٚژ سٲرٕے دُشمنی مٔلۍ دِنہٕ باپتھ، پتہٕ ہورہس نیٚچوٮ۪ن، پتہٕ ہورہس گرس، پتہٕ ہورُکھ علی مرتضیٰ سٕنٛدِس عیالس پوٗرٕ کربلا، پتہٕ تہِ روٗدِس ہوران۔ وُنہِ چھُس تٔمۍ سٕنٛدٮ۪ن شیَن تہِ ہورنہٕ یِوان۔ علی علیہ الصلوۃ والسلام اوس تیوٗت حساس کہِ سٲری بنییس دُشمن، کانٛہہ روٗدُس نہٕ دوست۔ بہٕ دِمہٕ تۄہہِ اکھ مثالا اکھ۔ اکہِ دۄہ چھُ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سُنٛد گورنر چھُ اکھا، أمِس چھُ ناو منذر ابن جارود۔ علی علیہ السلام سُنٛد گورنر چھُ۔ یہِ اوس سخ مولا سُنٛد دوست، منذر اوس أمِس ناو، منذر ابن جارود۔ یہِ سوٗز مولاہن کتھ تام گورنر۔ گوٚو یہِ، دوٚپنَس، بنیو علی خلیفہٕ، وۄنۍ چھُس بہٕ گورنر تٔمۍ سُنٛد۔ أتھۍ منٛز ٲس مولا سٕنٛز پنٕنۍ پالیسی اکھ، یِمن گورنرن پتہٕ پتہٕ اوس یہِ تھاوان کینٛژن خاصن نفرن لٲگِتھ۔ تُہۍ وٕچھِو، یِم ما نیرن ڈلن دیٖنہٕ پٮ۪ٹھ، یِم ما ڈلن دیٖنہٕ پٮ۪ٹھ ہیٚکہِ کانٛہہ تہِ نفر ڈٔلِتھ۔ یہِ گورنر چھُ، ادٕ چھُ علی سُنٛد گورنر، یہِ ہیٚکہِ ڈٔلِتھ۔ أمِس تہِ ہیٚکہِ دُنیا نستہِ کِنۍ أژِتھ۔ تِمو کٔر بیٚہنٲو کمیٹی، دوٚپُکھ، أمۍ حظ چھِ اتھ دوران، حکوٗمتس دوران 4 لچھ درہم غبن کٔرمٕتۍ۔ مولاہس نِش واتنٲوٕکھ شیٚش۔ تُہۍ چھُ مولاہن کیٛاہ کوٚر؟ پزِ ہا کیٛاہ کرُن مولاہس؟ سانہِ عقلہِ حسابہٕ یپٲرۍ چھُ جنگ چلان، جنگِ صفین۔ وُنہِ چھِنہٕ خلافت پوٗرٕ استادٕ۔ بیٚیہِ وۄنۍ یُتھ تیُتھ چھُ منذر، یہِ چھُنہ پننُے، أمۍ چھُنہ برونٛہہ پٮ۪ٹھ ساتھ دیُتمُت۔ یہِ چھُ گۄڈٕ پٮ۪ٹھَے پنُن روٗدمُت۔ وُنہِ پزِ نہٕ، مصلحت چھےٚ کہِ أمِس پزِ نہٕ وُنہِ کرُن۔ پتہٕ ییٚلہِ مستحکم حکوٗمت گژھِ، پتہٕ رٹون یہِ برونٛہہ کُن آرام سان۔ مصلحت چھَنہٕ أمِس مہٕ ؤنِو۔ یانۍ مولا یہِ بوٗز، یانۍ علی المرتضیٰ نِش ثٲبت گوٚو، تَمہِ وِزِ کوٚرُن حُکُم نٲفذ، نیٖرِو گٔژھِو لشکر ہٮ۪تھ، أنِو گۄڈٕ رزٕ کٔرِتھ مےٚ برونٛہہ کُن۔ منذر ابن جارود۔ خبر کٲنٛسہِ ما آسٮ۪س ووٚنمُت، یا علی، یہِ چھُ پتہٕ پٮ۪ٹھ چون، ییٚمۍ چھُ زُو دیُتمُت چانہِ خٲطرٕ۔ اَدٕ زُو گوٚو تٔتی، دیٖنس کوٚرُن ارہم برہم۔ علی چھُنہٕ یہِ برداشت کران۔ اننووُن رزٕ کٔرۍ کٔرۍ تورٕ، کرنووُن برونٛہہ کنہِ پیش۔ اکھ دِتنس دُرٕ، دُرٕ گٔے تِمے کوڑٕ وٲلنس، تٲزیانہٕ وٲلنس، یوٗتاہ أمِس حق بنان اوس۔ بیٚیہِ ہیٚژنس گورنری تھپہِ، بنووُن، تھووُن سِول، عام نفر بنووُن وۄنۍ۔ گورنری تھپہِ ہٮ۪تھ، دُرٕ وٲلِتھ، بیٚیہِ دوٚپنس، 4 لچھ دینار چھِ یِم، 4 لچھ درہم، یِم کر کرکھ واپس؟ پراپرٹی کٕننووُن، 4 لچھ درہم کرنووُن واپس، تھووُن بیت المالس منٛز سیو۔ أمِس چھِ وَنان عدل، أمِس چھِ وَنان علی۔ توے گٔیَس پنٕنۍ تہِ پھیٖرِتھ، وۄپر تہِ پھیٖرِتھ۔ یِتھِس نفرس چھُنہٕ کانٛہہ دوست روزان۔ یِتھِس نفرس چھِ پنٕنۍ تہِ ژلان، وۄپر تہِ ژلان۔ وۄپر ٲسۍ ژٔلۍمٕتی۔ تِمن اوسُس بغض، پننٮ۪ن گوٚژھ خلاف توقع، یی پزیا، یی پزیا۔ علی مرتضیٰ چھُنہٕ کٲنٛسہِ سۭتۍ ساتھ نِباوان امہِ حقہٕ وِزِ۔ یہِ چھُنہٕ کانٛہہ رِشتہٕ دٲری نِباوان، یہِ چھُنہٕ کانٛہہ دوستی نِباوان۔ اتٮ۪ن چھنہٕ علی مرتضیٰ سٕنٛز رِشتہٕ دٲری چلان، نہ چھِ دوستی چلان۔ کیازِ چھنہٕ چلان؟ کیازِ کہِ علی مرتضیٰ چھُ حساس۔ اگر کُنہِ تہِ جایہِ وٕچھان اوس، ڈبل پونٛسن یا پیٖنتِس سُہ ذرا برابر تہِ اگر دیٖنس ادلہِ بدلہٕ گوٚو، علی اوس نہٕ برداشت زٕہٕنۍ تہِ کران۔ باقٕے ٲسۍ کران برداشت، علی علیہ السلامن کوٚر نہٕ زانٛہہ برداشت۔ توے بنووُن سورُے زمانہٕ پانس دُشمن۔ توے چھِنہ ونان، قتل علی بالسیف عدلہ، تقریباً چھِ یِتھے پٲٹھۍ۔ یہِ چھُ لیکھان، أمِس چھُ ناو، ییٚمۍ نہ گۄڈٕنیُک نہج البلاغس تفسیٖر لیوٚکھ، تٔمِس چھُ ناو ابن ابی الحدید معتزلی۔ دپان، تۄہہِ چھو پَے علی کٔمۍ مور؟ حضرت امیر المومنین مور پنٕنۍ عدلن۔ عدلِ علی یس بنے تلوار، سۄے ؤژھ فلکِ جبینس۔ عدلن مور سُہ۔ تیُتھ کوٚرُن شدت عدل، لُکو ہیوٚک نہٕ سُہ عدل برداشت کٔرِتھ۔ کیٛازِ تِمو اوس زمانہ اکھ وُچھمُت، رسول اسلامس پتہٕ ٲس گیپ واریاہ گٔمٕژ، وۄنۍ اوس تِمن عادت پیغمبر سٕنٛدِس عدلس روٗدمُت۔ علی علیہ الصلوۃ والسلامن کوٚر واپس عدل رسول اللہ قٲیِم، لُکو ہیوٚک نہٕ برداشت کٔرِتھ کِہیٖنۍ۔ پتہٕ اوس مولا مجبوٗر گژھان، دپان اوسُکھ، ہے، یا نِیِن خۄداے مےٚ تۄہہِ نِش، نتہٕ نِیو تۄہہِ مےٚ نِش۔ تیوٗتاہ کوٚرُن علی لاچار، تیوٗتاہ کوٚرُن علی لاچار۔ گوٚو، ییٚلہِ تہِ وٕچھِ ہے امیر المومنین لۄکٹہِ کھۄتہٕ لۄکُٹ ستمہ گژھان، علی اوس نہٕ ژھۄپہٕ کران کینٛہہ، حساس اوس امیر المومنین، بے حس اوس نہٕ کینٛہہ۔ زٕ بٲے بارٕنۍ ٲسۍ، علا ابن زیاد اوس أکِس ناو، علا، عین لام ہمزہ، عین لام الف ہمزہ۔ أکِس بٲیِس اوس ناو علا ابن حمزہ، علا ابن زیاد، بیٚکِس اوس ناو عاصم ابن زیاد۔ علا تہٕ عاصم۔ علا اوس امیر تریٖن نفر، رۄپیہِ وول، بزنس مین۔ عاصم اوس غریٖبٕے پہمتھ، مگر علاس، یُس یہِ علا اوس نا، عین لام الف، ہُہ اللہ نہٕ کینٛہہ، علا۔ علا یُس اوس، علا ابن زیاد، یِم ٲسۍ دۄشوَے مولا سٕنٛدۍ مُریٖدٕے۔ علا ابن زیادن اوس مکانہ کُشادٕ بنوومُت، باغ باغات سجٲومٕتۍ۔ یُس یہِ بیٛاکھ عاصم اوسُس، عاصمس ونان، ہے، فٲیدٕ کیٛاہ یوٗت مکانہٕ بناونس؟ عاصمن اوس غار روٚٹمُت، غار روٚٹمُت۔ علاہن اوس کھُلہٕ ڈُلہٕ مکان بنوومُت، عاصمن اوس غار روٚٹمُت، دپان، دُنیاہس منٛز کیٛاہ نیرِو، صرف أژِو غارس، اتہِ پٔرِو ذِکرِ خۄداے۔ دۄنوَے ٲسۍ نا بٲطلس پٮ۪ٹھٕے، بیٚیہِ ٲسۍ عام نفر زٕ۔ شیٚچھ واتنٲو کٔمۍ تانۍ کنس تل حضرت امیر المومنینس علی ابن ابی طالب علیہ الصلوۃ والسلام۔ دوٚپُس، یا علی، فلٲنۍ بٲے بارٕنۍ چھِ أکِس جایہِ روزان۔ دوٚپُس، اچھا، پتہٕ؟ شاید اوس نہٕ مولا یِمن زانان تہِ نہٕ کِہیٖنۍ۔ یا علی، فلٲنۍ بٲے بارٕنۍ زٕ چھِ أکِس جایہِ روزان، أکۍ چھُ دُنیا روٚٹمُت، سُہ چھُ تَمہِ کُے گوٚمُت، تٔمِس گوٚژھ مکانہ آسُن، ہُہ، یہِ، زبردست باغ باغات، بیٚکۍ چھِ گۄپھ رٔٹمٕژ۔ اَمے وِزِ دوریو مولا علی، چپٕنۍ تُجِن اَتھس کٮ۪تھ۔ گۄڈٕ گوٚو ہُمِس علاس گرٕ، دوٚپنَس، وۄنۍ چھُے ژےٚ بنوومُت مکان، مگر صلہ رحمی کٔرۍزِ، مالس زکوٰۃ کٔڑۍزِ، مہمانن آو بھگت کٔرِتھ، کٔرنَس نصیحت۔ اَمہِ پتہٕ ووٚتھ تہٕ درٛاو، گوٚو ہُمِس گۄپھِ منٛز کٔمِس؟ عاصمس۔ عاصم، ژےٚ چھُے غار روٚٹمُت، راہ بٔنِتھ چھَنہٕ دیٖنس منٛز، غار ترٛاو یَلہٕ، پننہِ گرِ بیٚہہ۔ دیٖن پکناو تٔتی پننہِ سوسایٹی منٛزٕے۔ مگر مےٚ ؤنۍتو تُہۍ، علی مرتضیٰ چھا معموٗلی کارمند، معموٗلی سپاہی، کِنہٕ علی مرتضیٰ علیہ السلام چھُ خلیفہٕ اَمہِ وِزِ؟ خلیفہٕ۔ خلیفس پزِ یِہے کٲم کرٕنۍ۔ خلیفس پزِ یِم لۄکٹٮ۪ن مسلن منٛز دخل دیُن۔ سوٗزِ کٲنٛسہِ، نیر سا، گژھ سا، کر سا یہِ کٲم۔ خلیفس پزِ لۄکٹٮ۪ن مسلن منٛز دخل دیُنُے۔ علی چھُنہٕ سُہ کینٛہہ۔ علی علیہ السلام ہیٚکہِ نہٕ ژھۄپہٕ کٔرِتھ بِہِتھ کینٛہہ، کیٛازِ بے حس چھُنہٕ کینٛہہ، یہِ چھُ حساس۔ ایرانِ اسلامی کہِ کامیٲبی ہُنٛد راز چھُ یِہوٚے۔ ییٚمہِ وِزِ 40 دۄہن ہُنٛد جنگ چلان اوس، تۄہہِ چھو پَے یہِ پریزنٹ کیٛاہ اوس کَتہِ کران؟ بہٕ وَنو آز۔ یہِ اوس تہران، تبریز، تہران، تبریز، بیٚیہِ تہِ کتان سٹیٹس، یِمن 40 دۄہن منٛز گوٚو دُکان پتہٕ دُکان پھیوٗر، دُکان پتہٕ دُکان پھیوٗر پریزیڈنٹ، اکہِ مُلکُک پریزیڈنٹ، ریٹ لسٹ کرن چیک، آن سپاٹ کٔرٕن اچانک چیکنگ۔ خبر یہِ ما چھُ وٕنکیٚنس جنگ کِس زمانس منٛز، وٕنکیٚس چھُ مُلکس منٛز بوٚڑ بارٕ جنگ چلان، خبر یِم ما ریٹ دِوان ہُریمانہٕ، پریزیڈنٹ آو پانے وٕچھنہِ اورٕ یورٕ۔ اتھ چھِ ونان علی سٕنٛز حکوٗمت، یا علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛدِ حکوٗمتٕچ جھلکی، ٹریلر تمیُک، ٹریلر تمیُک، عدلٕچ حکوٗمت۔ تۄہہِ توٚروٕ فِکرِ؟ گوٚو بے حس انسانس چھِ چانسز کانٛہہ ہدایت لبنٕکۍ۔ بے حس انسان ہیٚکہِ نہٕ رُشد زانٛہہ لٔبتھٕے، برونٛہہ کُن پٔکتھٕے، کامیٲبی رٔٹتھٕے۔ دیٖنس چھُ ضروٗرت باحس انسان، باحس۔ اکہِ دۄہ آو نفرا اکھ، خاص نفر، امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سُنٛد اکھ صلواتہ ہدیہ۔ امیر المومنین سُنٛد چھُ خاص صحابی حضرت کمبر۔ کمبر، ابو ذر، مقداد، میثم، یِم چھِ واریاہ۔ یِموٕے منٛز چھُ اکھ کمبر۔ کٔمۍ تام چھُ کیٛاہ تام گۄناہ کوٚرمُت۔ چوٗنٛکہِ اِسلامِک گورنمنٹس منٛز چھُ اصوٗل آسان، اگر کانٛہہ گۄناہ کرِ، تٔمِس چھِ یِوان دُرٕ لاینہٕ، تٔمِس چھِ یِوان کوٚڑ لاینہٕ۔ تٔمِس چھِ باضٲبطہٕ، یعنی جہنمہٕ کہِ نارٕ نِش اگر بچاوُن چھُ، ییٚتہِ لٲگِس کوٚڑ۔ وۄنۍ چھُ چوٗنٛکہِ أسۍ چھِ تَتھ حکوٗمتَس منٛز بسان، ییٚتہِ چھِنہٕ اِسلٲمی حکوٗمت کینٛہہ، ییٚتہِ چھِنہٕ گۄنہَن پٮ۪ٹھ کوٚڑ وَسان، تَوَے چھِ أسۍ آرام سان گۄناہ کران۔ یُس پٔزۍ پٲٹھۍ اِسلٲمی گورنمنٹ آسہِ، تَتہِ چھِ گۄنہَن پٮ۪ٹھ کوٚڑ وَسان۔ حتیٰ اگر اکھ روزٕ دۄہ پھٕٹرایہِ کانٛہہ، تٔمِس چھِ شاید 51 کوٚڑ دِنۍ۔ یُتھُے چھُم بوٗزمُت۔ مےٚ چھُنہٕ پوٗرٕ پَے، تقریٖباً 51۔ کٔمۍ تام کوٚر گۄناہ، اوٚنُکھ رٔٹِتھ۔ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلامس برونٛہہ کنہِ۔ امیر المومنین چھِ بِہِتھ۔ دوٚپُس، ییٚمۍ حض چھُ یِتھ پٲٹھۍ کوٚرمُت گۄناہ، ؤنِو سا طبقِ شریعت کیٛاہ چھُ أمِس کرُن؟ امیر المومنین دوٚپ، أمِس چھِ لایِنۍ 83، نہ، 60 کوڑٕ۔ کمبر، اَن سا تٲزیانہٕ، دِ سا أمِس کوڑٕ دٲرِتھ۔ لگٲے کمبرن دُرٕ۔ حضرت کمبرس گوٚو بِچارس تھٲے اتھٕ شر۔ أمۍ حضرت کمبرن لٲے ترٛےٚ کوڑٕ ہُریمان۔ ترٛےٚ کوڑٕ ہُریمان۔ اگر بیٚیہِ کُنہِ جایہِ آسہِ ہا کمبر، دَپہَس، پرواے چھُنہٕ کینٛہہ، وۄنۍ سہلٕے گۄناہ گارے اوس یہِ، لایِن یہِ ٲسٕس کوڑٕ۔ مگر یہِ اوس نہٕ حضرت امیر المومنینس برونٛہہ کنہِ۔ اتہِ اوس نہٕ یہِ چلان۔ امیر المومنین رُکوو، دوٚپُس، ترٛےٚ کوڑٕ چھِ ہُریمان۔ یا علی، وۄنۍ کیٛاہ بنہِ؟ دوٚپُس، یِم چھی ژےٚ گۄڈٕ پانس کھیٚنۍ۔ امہِ ورٲے چھِ نہٕ کِہیٖنۍ۔ مولاہن تُل پانے دُرٕ اتھس کٮ۪تھ۔ دوٚپُس، انصاف چھُ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ ہیوٗے۔ ژےٚ دِتھ ترٛےٚ کوڑٕ، أمۍ ترٛےٚ کوڑٕ چھِ ژےٚ واپس کھیٚنۍ۔ ؤنِو، ییٚمِس نفرس یِژھ عدلٕچ شدت آسہِ، تٔمِس یِنا لُکھ النہٕ ولنہٕ کِنہٕ ژلنس؟ تٔمِس ژلن۔ عوام چھُنہٕ زانٛہہ یِتھ پٲٹھۍ عدل برداشت کران۔ توے چھُ عوام چھنہٕ زانٛہہ سند بنان۔ عوام چھُ ہمیشہِ یژھان سُہ یُس یِمن ڈیلہ دی۔ توے دیُت عوامن دِژ نہٕ زانٛہہ اہلِ بیتن حکوٗمت کرنہٕ، ییٚتہِ اہلِ بیتس چھِنہٕ ڈیل دِوان زانٛہہ۔ تۄہہِ فِکرِ؟ عوامن دِژ نہٕ زانٛہہ اہلِ بیتن حکوٗمت کرنہٕ، یہِ ٲس پَے یِم دِن نہٕ ڈیل۔ عوامو دوٚپ، نہ، بہتر چھِ تِم چُناوٕنۍ یِم اَسے ہی آسن، اَسے منٛز آسن، ہُتھ تہِ تھپھ، یَتھ تہِ تھپھ، پکناوُن سورُے۔ أچھ وٹن تہٕ مٔچھ وٹن، أچھ وٹن تہٕ مٔچھ کھٮ۪ن۔ چھُ کٲشُر محاورٕ۔ یوٗت امیر المومنین حساس اوس، تیُتُے اوس امام حسین تہِ حساس۔ پننِس زمانس وٕچھُن ظُلُم گژھان، ژھۄپہٕ کٔرِتھ روٗد نہٕ۔ حتیٰ کہِ اکھ عجیٖب واقعہ اکھ چھُ مےٚ ییٚتہِ لیوٗکھمُت، بہٕ وَنہٕ تۄہہِ۔ ییٚمہِ وِزِ مولا علی خلیفہٕ اوس، شہرِ الانبار چھُ اکھ شہرا اکھ، عجیٖب چیٖزا چھُ۔ شہرِ الانبارس منٛز ٲس اکھ یہوٗدۍ عورت، یہوٗدۍ زٔنۍ۔ تٔمِس نیوٗکھ تتہِ پازیب ژوٗرِ۔ پازیب کتھ چھِ ونان؟ پایل۔ پایل نِیَکھ ژوٗرِ۔ یہِ کتھ وٲژ امیر المومنینس، علی ابن ابی طالب علیہ السلامس، یعنی فلٲنۍ یہوٗد زن چھُکھ پازیب ژوٗرِ نیوٗمُت۔ امیر المومنین ووٚتھ تھوٚد۔ گۄڈٕ کوٚرُن افسوٗس اتھ پٮ۪ٹھ کہِ میٲنِس حکوٗمتس منٛز نیٖکھا کٲنٛسہِ پازیب ژوٗرِ۔ افسوٗس کٔرِتھ ووٚنُن، دوٚپُن، اگر یہِ دۄکھ بوٗزِتھ، یہِ خبر بوٗزِتھ، یہِ سانحہ بوٗزِتھ کانٛہہ مُسلمان دۄکھس بیٚہہِ، پتہٕ مرِ تہِ أتھۍ دۄکھس منٛز، بہٕ علی مرتضیٰ کرس نہٕ ملامت۔ أکِس یہوٗدۍ سٕنٛز پازیب۔ کیازِ؟ امیر المومنین چھُ عدلُک تہٕ انصافُک سُہ اکھ مجسمہ اکھ کہِ تٔمۍ سٕنٛدِس حکوٗمتس منٛز گژھِ نہٕ أکِس یہوٗدۍ زنہِ ہٕنٛز تہِ پازیب ژوٗرِ یِنۍ نِنہٕ۔ یِہوٚے چھُ میون خلاصہ کلام ییٚتہِ نسن کہِ رُشد کُس لبہِ؟ اہلِ رُشد کُس چھُ؟ سُہ ییٚمِس منٛز ژور خصلت منٛز آسن۔ گۄڈٕنِچ خصلت، دِل سۭتۍ گژھِ نیکی ہُنٛد پسنٛد آسُن کران، بُرٲیی گژھِ نفرت آسُن۔ دوٚیِم خصلت، خۄد بینی گژھٮ۪س نہٕ آسٕنۍ، بلکہِ خۄدا بینی گژھٮ۪س آسٕنۍ۔ ترٛیٚیِم خصلت، دُنیاہَس گژھِ نہٕ پرٛیارٹی تہٕ ترجیح دیُن کینٛہہ، بلکہِ ٲخرتَس گژھِ پرٛیارٹی، یہِ مےٚ راتھ عرض کوٚر۔ ژوٗرِم تہٕ ٲخری خصلت، کُس ہیٚکہِ رُشد لٔبِتھ؟ یُس دیٖنَس نسبت حساس آسہِ۔ یُس بے حٮ۪س آسہِ، سُہ ہیٚکہِ نہٕ زانٛہہ رُشد لٔبِتھ، سُہ ہیٚکہِ نہٕ ترقی کٔرِتھ زٕہٕنۍ۔ تَوَے تہٕ چھُ قرآنِ کریٖم کران بنی اسرائیل کٮ۪ن علماہن پٮ۪ٹھ لعنت، دپان، "لعن الذین کفروا من بنی اسرائیل"، بنی اسرائیل کٮ۪ن تِمن عٲلمن پٮ۪ٹھ لعنت، لعنت، لعنت۔ پرٛژھُکھ حضرت امام جعفر صادق علیہ الصلوۃ والسلامس، "مولا، بنی اسرائیل کٮ۪ن تِمن عٲلمن پٮ۪ٹھ کیازِ لعنت؟ تِمو اوسا کفر کوٚرمُت؟" امام صادق فرمان، "نہ، کفر اوسُکھ نہٕ کوٚرمُت کینٛہہ، بلکہِ تِم ٲسۍ نہٕ بہران معاشرس منٛز نصیحت کرنس۔" اگر ہُمِس ونو، یہِ گوٚژھ نہٕ ناراض گژھُن۔ پتہٕ گژھٮ۪س بٔلۍ، اگر مےٚ کینٛہہ ونوس، أمۍ چھِ غلطی کٔرمٕژ، اگر بہٕ أمِس کینٛہہ ونہٕ، یہِ گژھٮ۪م ناراض، پتہٕ پرٛژھٮ۪م نہٕ شبسٕے، بہٕ کیٛاہ کرٕ؟ یہِ بوٚڑ مسلہٕ اکھ چھُنہ یہِ۔ یہِ رایم، دوس راوُن، مُریٖد راوُن، یہِ چھُ خطرناک مسلہٕ اکھ، یہِ چھُ اہم مسلہٕ اکھ۔ امیر المومنین راورٲے سٲری عدلس پٮ۪ٹھ۔ امیر المومنین راورٲے سٲری حقس پٮ۪ٹھ۔ کیازِ؟ سُہ اوس حساس۔ امام صادق فرماوان، خداین کٔر توے بنی اسرائیل کٮ۪ن تِمن علماہن پٮ۪ٹھ لعنت، کیازِ کہِ تِم ٲسۍ وٕچھان، ہا چھِ کران ناحق، توتہِ ٲسۍ تٔمِس کُن گژھان، پتہٕ ٲسۍ اسنہٕ ہنا کران، بیٚہوان ٲسۍ اسان اسان تٔمِس نِش۔ یِتھ پٲٹھۍ شاہ ایران کران اوس۔ امام خمینی، سٲری عٲلم ٲسۍ نہٕ مُخٲلِف شاہ ایرانس۔ واریاہ ٲسۍ تِم تٔتی آسان، یپٲرۍ أڑۍ، یپٲرۍ أڑۍ، بوسہٕ دِوان، مۄنہِ کران، "ژٕے چھُکھ بادشاہ"، یہِ خمینی صٲب ونان، پکان اورٕ، أمِس کتہِ چھےٚ پاے؟ تۄہہِ اوس تِم ویٖڈیو وٕچھمٕتۍ؟ کۭتیاہ عٲلم ٲسۍ جُکان شاہ ایرانس تہِ برونٛہہ کنہِ، بیٚیہِ شاہ ایران سٕنٛزِ خاندارنہِ تہِ برونٛہہ کنہِ۔ وۄنۍ ہُمِس بادشاہ سُہ جُکُن، أمِس زَنہِ تہِ ٲسۍ برونٛہہ کنہِ جُکان، ٲسۍ سر جُکاوان برونٛہہ۔ کیازِ؟ اَسہِ چھُ اَنہٕ داتا یِہوٚے، اَسہِ چھُ دِنہٕ وول یِہوٚے، اَسہِ چھُ کھیٛاوَن وول یِہوٚے۔ اکھ امام حسین مکتبُک شاگردا اکھ، امام خمینی ووٚن، دوٚپُن، "بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ کینٛہہ۔ نہ، میانہِ دٔسۍ یِیو نہٕ یہِ کٲم کینٛہہ۔ بہٕ چھُسو حساس، گۄنہن نسبت چھُسو بہٕ حساس۔" ییٚلہِ أسۍ وٕچھان چھِ حضرت صالح سٕنٛز اوٗنٹِنۍ، دپان، حضرت صالح سٕنٛز اوٗنٹِنۍ ٲس شعائر اللہ، خداے سٕنٛز نِشٲنی۔ پتہٕ درٛاو امہِ قومِ صالح منٛز اکھ نفرا اکھ، أمۍ مٲر یہِ اوٗنٹِنۍ، أکۍ نفرن مٲر، بس۔ مگر قرآن فرماوان، یہِ مٲر نہٕ أکۍ نفرن۔ فعقروها فدمدم علیہم ربہم بذنبہم فسواها ولا یخاف عقباها۔ یہِ قوم ونان، قرآن کریم فرماوان، یہِ مٲر نہٕ أکۍ نفرن یہِ کینٛہہ، فعقروها، تِمو مٲر ساروے یہِ۔ یہِ کیٛاہ وجہ؟ مٲر اصلی أکی۔ خداے فرماوان، نہ، تِمو مٲر ساروے۔ کیٛازِ؟ أکۍ مٲر، بَگہ کٔر ژھۄپہٕ۔ آ، مٲرِن تہٕ مٲرِن، وۄنۍ اَسہِ کیٛاہ چھُ اَتھ سۭتۍ؟ کیٛازِ تِم ٲسۍ بے حٮ۪س۔ اگر کُنہِ معاشرس منٛز اکھ نفر کرِ ظُلُم تہٕ باقٕے کرن ژھۄپہٕ تہٕ روزنس وٕچھان، یِم چھِ سٲری أتھۍ نایہِ منٛز، یِم چھِ سٲری أتھۍ ظُلمس منٛز شریٖک۔ یِہنٛدے اَتھٕ چھُ یہِ ظُلُم یِوان۔ کیٛازِ؟ یِہنٛدِ ژھۄپہِ بنوو ہُہ گُنڈٕ، یِہنٛدِ ژھۄپہِ بنوو ہُہ جُرت مند۔ چھُنہ کانٛہہ آسان گامس منٛز آسان سٲری کھۄژان۔ یہِ أمِس کیٛازِ آسان سٲری کھۄژان؟ یہِ کیٛازِ آسان کھۄژر بنیومُت؟ یہِ کیٛازِ آسان گُنڈٕ بنیومُت؟ أمِس کیٛازِ خۄش گژھان یپٲرۍ پکہِ تپٲری لایان؟ کیٛازِ؟ أمِس چھِ آسان باقیو ژھۄپہٕ کٔرمٕژ، تِہنٛدِ ژھۄپہِ چھُ آسان یہِ بنومُت گُنڈٕ۔ لہذا دیٖن چھُ منٛگان حساسیت، غیرت۔ اگر یژھِ ہا سید الشہداء ژھۄپہٕ کٔرِتھ بیٚہہِ ہا۔ کانٛہہ اوسُس نہٕ وننس، دپہنس، "یا حسین، اور مہٕ نیر، یا حسین، یہِ ہسا یہِ کٔمِس خلاف درٛاکھ، یِم مارنَے۔" دوٚپنکھ، "نہ۔" یُتھُے وۄنۍ حضرت امام حسین علیہ الصلوۃ والسلام درٛاو مدیٖنہٕ پٮ۪ٹھ، واریاہ دوس آیس، اَکہِ اَندٕ آس اکھ، بیٚکہِ اَندٕ آس بیٛاکھ، یہِ وَنہِ، "یا حسین، یہِ چھُنہٕ شوٗبان کینٛہہ۔ یزیدس خلاف مہٕ نیٖرِو، یزید چھُ قاتل نفس المحرمہ، أمِس چھُنہٕ کانٛہہ وایا بَرِ نہٕ یہِ تۄہہِ مارنس۔" امام حسین دوٚپنکھ، "اگر نہٕ مےٚ دُنیاہس منٛز کُنہِ تہِ جایہِ چھپن جاے میلہِ، اگر نہٕ مےٚ دُنیاہس منٛز کانٛہہ دی پننہِ گرِ پناہ، توتہِ کرٕ نہٕ بہٕ یزید سٕنٛز بیعت۔" یتھ زمانس منٛز شاہ ایرانن اکھ فرمان کوٚر جٲری، دوٚپُن، "یُس تہِ ژادر لاگہِ، یۄس زٔنۍ تہِ چادر لاگہِ، تٔمِس گژھِ، پُلیٖسس چھُ حُکُم، سۄ گژھِ تٔمِس چادر نِنۍ تھپہِ۔" آیت اللہ مرعشی اوس لۄکُٹ، یہِ اوس جوان تِمن دۄہن۔ آیت اللہ مرعشی ہیوٗ عظیٖم مُجتہد، یہِ اوس جوان۔ یہِ چھُ حرمِ معصومس منٛز اِستادٕ، أتھۍ منٛز آیہِ پُلیٖس شاہ ایران سٕنٛز۔ أتھۍ منٛز آیہِ پُلیٖس شاہ ایران سٕنٛز۔ یِہنٛدۍ پُلیٖس آے، تِمو نیوٗ کینٛژھن زنانن ہٕنٛدیو کلو پٮ۪ٹھ ڈُپٹہٕ تھوٚد تُلِتھ۔ اتہِ گوٚو چیٖخ پُکار، طوٗفان ووٚتھ اتہِ۔ مگر یہِ آیت اللہ مرعشی اوس أتی پرٲنی مدرسس منٛز، أمۍ تُج کِتاب اتھس، اتہِ وُچھُن شاہِ ایران سُنٛد سپاہی، أمۍ تُل کُنہِ تھپہِ تہٕ لگووُن سپٲہِس بٕتھِس۔ حضرت آیت اللہ مرعشین۔ تہٕ سپاہی اوس کُنُے زوٚنُے، چوٗنٛکہِ أمِس چھِنہٕ باقٕے سپاہی اَتہِ کِہیٖنۍ۔ أمۍ کوٚر آلو ہُپٲرۍ ؤلِوٕ، کُس تام مولوی درٛاو، أمۍ لوے مےٚ تھپیر۔ آے تہٕ نیوٗکھ رٔٹِتھ۔ اَتہِ شہرِ قُمَس منٛز یِم تہِ لُکھ ٲسۍ، تِم رَلے سٲری، تِم سَمے سٲری، کرنووُکھ أمِس نِش یہِ یَلہٕ، کرنووُکھ آزاد۔ تَنَے پٮ۪ٹھ گوٚو فقیہ مومن ٲسِتھ ییٚلہِ کُنہِ جایہِ گۄناہ وُچھِ، یہِ بیوٗٹھ نہٕ گۄناہن نسبت ژھۄپہٕ کٔرِتھ۔ دیٖن چھُ یی منٛگان کہِ اِنسانس منٛز گژھِ غٲرت۔ اچھا، غٲرتٕچ کتھ ییٚلہِ کرو نا، غٲرت، کُس ہیٚکہِ کتھ تُلِتھ معاشرس منٛز؟ ہُمِس خلاف، ییٚمِس خلاف، ییٚمِس، کۭتِہن سۭتۍ چھُ لحاظ تیٚلہِ ژٹُن؟ کُس چیٖزا چھُ أنٛدٕرۍ کِنۍ یُس اِنسانس چھُ کتھ تُلناوان بیٚکِس خلاف؟ سُہ گوٚو غٲرت۔ غٲرت۔ غٲرتس چھِ ترٛےٚ قٕسم۔ منٛزباگ وَنو برٛیکٹس منٛز یہِ۔ غٲرتس چھِ ترٛےٚ قٕسم۔ یا آسہِ غٲرتِ ملی، قومی غٲرت، نتہٕ آسہِ غیرتِ ناموسی، ناموسُک غٲرت، نتہٕ آسہِ غیرتِ دینی، دیٖنُک غٲرت۔ بے غٲرتس تہٕ دیٖنس چھُنہٕ کانٛہہ واٹھ۔ اکھ گوٚو غیرتِ ملی، قومُک غٲرت۔ اگر کُنہِ ساتہٕ بہٕ کٲشُر آسہٕ، بہٕ آسہٕ ہندوستان کُنہِ تہِ جایہِ، کُنہِ سٹیٹس منٛز، پتہٕ بوزٕ بیٛاکھ کٲشُرا چھُکھ، أمۍ چھُکھ لویمُت، مےٚ دَزِ دِل، بہٕ دَپہٕ بہٕ بچاوَن اَتہِ یہِ۔ مےٚ چھَنہٕ پَے یہِ کَمہِ مسلکُک چھُ، مگر کٲشُر چھُ۔ یہِ گوٚو قومی غٲرت۔ بیٛاکھ گوٚو غیرتِ ناموسی، پنٕنۍ ناموس، پنُن عیال، پنٕنۍ موج، پنٕنۍ بیٚنہِ، تٔمِس خلاف یی وننہٕ۔ مثال، مےٚ ٲس اکھ خاتوٗن فون کران ٲدۍ، دپان ٲس، مثال، أکۍ لڑکن ہسا ووٚن مےٚ، بہٕ ہسا ٲسٕس أکِس امام بارگاہس منٛز بِہِتھ، پتہٕ سا آو یُس یہِ اَتہِ یِم آسان چھِ، یِم لڑکہٕ وڑکہٕ اُستاد نہ، یہِ وَنان چھِ، "تُہۍ بِہِو یوکُن، تُہۍ بِہِو یوکُن"، رضاکارن، یعنی بہٕ اوسُس ہیرٕ پٔژھۍ پٮ۪ٹھ بِہِتھ، رضاکارن ووٚن مےٚ تی تی کہِ کَتھ کَتھ چھَنہٕ۔ مےٚ سا گوٚو غیرتس ارہم برہم، مےٚ سا گوٚو ختم یہِ غیرت۔ سیوٚدُے فون کوٚرُن مےٚ۔ پتہٕ دوٚپُن، "توتہِ ؤنِو تُہۍ ممبرٕ پٮ۪ٹھ، خبر سُہ تہِ ما بوزِ یہِ مےٚ یہِ کوٚرمُت چھُ، یہِ تہِ مےٚ یہِ بوٗزمُت چھُ۔" بہرحال، مےٚ چھَنہٕ پَے یہِ کۄس ٲس، کیٛاہ اوس ناو، کَتہِ اوس، کیٛاہ اوس، مےٚ چھَنہٕ تَمِچ پَیی۔ مگر یہِ ووٚن تٔمۍ کہِ غیرتس ییٚلہِ ٹاس یِیہِ، اِنسانس چھُ سورُے، پرٛٮ۪تھ کانٛہہ چیٖز ہیٚکہِ اِنسان قۄربان کٔرِتھ غیرتس پٮ۪ٹھ۔ گوٚو، غیرتس چھِ کٔژ قٕسم؟ ترٛےٚ قٕسم۔ یا آسہِ غیرتِ قومی، قومی غیرت، سُہ ووٚن مےٚ۔ یا آسہِ غیرتِ ناموسی، کُنہِ ساتہٕ چھُنہ اِنسانس غیرت تہِ راوان، پننہِ بیٚنہِ کورِ بے پردٕ بازرن منٛز پکان، اِنسانس غیرت روومُت، بے غیرت موہنیو، بے غیرت مول، بے غیرت بوے، بے غیرت خاندار، گرِ ژھۄپہٕ کٔرِتھ بِہِتھ، یِم چھِ غیرت مۄکلیومُت۔ غیرتِ قومی، غیرتِ ناموسی، بیٛاکھ گوٚو غیرتِ دینی۔ یہِ چھُ اکھ اہم مسئلہ اکھ۔ دپان اکہِ دۄہ اوٚنُکھ امام محمد باقر علیہ الصلوۃ والسلام کران روایت، اکہِ دۄہ أنِکھ کینٛہہ مشرک، کینٛہہ کٲفر، یِمو اوس مُسلمانن خلاف جنگ کوٚرمُت، یِم أنِکھ سٲری أکسٕے رزِ رٔٹِتھ تہٕ واتنٲیِکھ بخدمت رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ اتہِ گوٚو ثٲبت کہِ یِمو چھِ ییٖتۍ مُسلمان مٲرمٕتۍ، دوٚپُکھ، "نیٖرِو گٔژھِو، یِمن دِیِو پھٲسۍ۔" یانۍ اکہِ اکہِ پھٲسۍ لٔج، ہیٚرِ آو جبرائیل امیٖن، دوٚپنس، "یا رسول اللہ، أکِس نفرس نہٕ پھٲسۍ کینٛہہ، یہِ کڑُن واپس۔" رسول کریم دوٚپُس، "کیٛازِ؟" جبرائیل ووٚنُس، "وجہ، اتھ کیٛاہ وجہ چھُ؟" وۄنۍ نفر کوٚرُکھ آزاد، أمۍ نفرن، أمۍ مشرکن ووٚنُس، "یا رسول اللہ، میانٮ۪ن ساتھین دِژٕتھ پھٲسۍ، مےٚ کون دِژٕتھ نہٕ پھٲسۍ؟" رسول کریٖمن دوٚپُس، "مےٚ آو جبرائیل، تٔمۍ ووٚننم، ژےٚ چھے پانٛژھ خصلتہٕ، لہذا خداین ووٚن أمِس مہٕ دِیِو پھٲسۍ۔ یِم چھِ تِم پانٛژھ خصلتہٕ، اگر کٲفرس منٛز تہِ آسن، سُہ کٲفر تہِ چھُ، یہِ ہسا یہِ، محترم بنان۔ یہِ چھُ بہتریٖن خصلت، خداے چھُ تعریٖف کران۔" دوٚپُس، "کیٛاہ کیٛاہ؟" اکھ چیٖز، ژٕ چھُکھ سخی، اتھٕ چھی یَلہٕ، سخاوت چھے۔ جناب، آ، پوٚز چھُ۔ أمۍ ووٚنُس، پوٚز چھُ۔ مُشرِکن ووٚنُس، پوٚز چھُ۔ دوٚیِم چیٖز، ژٕ چھُکھ بہادُر، شُجاع چھُکھ، کھۄژان چھُکھ نہٕ کٲنٛسہِ۔ أمۍ ووٚنُس، آ جناب، یہِ تہِ چھُ پوٚز۔ ترٛیٚیِم چیٖز، ژٕ چھُکھ پٔزیور، اَپُز وَنَکھ نہٕ زانٛہہ۔ جناب، بس پوٚز چھُ، یِم گٔے ترٛےٚ چیٖز۔ ژوٗرِم، پننٮ۪ن گرِکٮ۪ن سۭتۍ چھی اخلاق اصل، بد اخلاق چھُکھ نہٕ۔ جناب، یہِ تہِ چھُ پوٚز۔ پوٗنٛژِم تہٕ ٲخری، الغیرۃ الشدیدۃ علی حرمک، پننِس ناموسس مُتعلق چھی واریاہ غیرت۔ یعنی اگر چانٮ۪ن گرِکٮ۪ن کُن کانٛہہ أچھ تہِ تھوٚد تُلہِ، ژےٚ چھی نہٕ برداشت گژھان۔ ژےٚ چھِ غٲرت واریاہ زیادٕ۔ خۄدایَس کھژ یِم پانٛژھ صفت پسنٛد۔ توے دوٚپُن، یہِ کٔرِو اَمہِ پھاسہِ تلہٕ آزاد۔ أمۍ مُشرِکن دوٚپ، دوٚپُن، خۄدایا، ہے، یوٗت چھا دیٖنِ اسلام دِوان زور یِتھٮ۪ن چیٖزن، سخاوت، سچٲیی، بہادُری، حسنِ اخلاق، غیرت، یوٗت چھا دیٖن دِوان اتھ زور؟ رسول کریم دوٚپُس، آ۔ أمۍ پوٚر أتی، اشہد ان لا الہ الا اللہ و اشہد ان محمد رسول اللہ۔ ٲخٕر کار انسان کِتھ پٲٹھۍ ہیٚکہِ برداشت کٔرِتھ؟ غٲرت چھُ بوٚڑ چیٖز، خۄدایَس چھِ غٲرتٕچ پسنٛد۔ وۄنۍ گوٚو غٲرتس ترٛےٚ قٕسم ووٚن مےٚ، اکھ گوٚو غیرتِ قومی، بیٛاکھ گوٚو غیرتِ ناموسی۔ اَکہِ دۄہ بوٗز امیر المومنینس ؤژھ خبر، دوٚپہس، یا علی، راتھ اوس کیٛاہ تام پروگرامہ کوفہٕ، کوفہٕ کِس خبر کتھ گامس منٛز اوس کیٛاہ تام پروگرام، کوفہٕ شہرس منٛز اوس پروگرام۔ اتہِ ییٚلہِ پتہٕ زنہِ مٔہنی اِکوٹے درٛاے، یِم ٲسۍ اکھ أکِس سۭتۍ چھاونہٕ یِوان، پکان پکان، چھِنہ کُنہِ ساتہٕ پکان، پتہٕ لگان دکہٕ ہُپٲرۍ یپٲرۍ۔ امیر المومنین دوٚپ، اچھا، یا میانہِ حکوٗمتس منٛز گوٚو یہِ؟ دوٚپُس، آ جناب۔ بہٕ اوسُس مصدق رپورٹ واتنوومَس۔ یا علی، یِتھ پٲٹھۍ درٛاے زنہِ مٔہنی، تِم ٲسۍ اِکوٹے پکان، پتہٕ ٲسۍ یِوان چھاونہٕ اکھ أکِس۔ دوٚیمہِ دۄہہِ درٛاو امیر المومنین مین چوکس منٛز، کوفہٕ کِس مین چوکس منٛز کوٚرُن اعلان، دوٚپُن، ہے، ؤلِو مُسلمانو سٲری یوٗرۍ۔ پتہٕ کیٛاہ ووٚنُن؟ دوٚپُن، لعن اللہ من لا یغار، خۄداے سٕنٛز لعنت تٔمِس، ییٚمِس نہٕ غٲرت آسہِ۔ حساس کُس ہیٚکہِ روٗزِتھ دیٖنس نسبت، ییٚمِس غٲرت آسہِ أنٛدٕرۍ کِنۍ موجوٗد؟ گٔے ترٛےٚ قٕسم غٲرتس۔ اکھ گوٚو غیرتِ قومی، بیٛاکھ گوٚو غیرتِ ناموسی، بیٛاکھ گوٚو غیرتِ دیٖنی، دیٖنُک غٲرت۔ اگر ژٕ وٕچھکھ میٲنِس دیٖنس چھُ لُرٕ پار یِوان کرنہٕ، تٔمِس بیٚیہِ سۭتۍ ژھۄپہٕ کٔرِتھ۔ آ، أسۍ چھِ تِم بلاے، قومیتس پٮ۪ٹھ یی غٲرت، ناموسس پٮ۪ٹھ یی غٲرت، دیٖنس پٮ۪ٹھ چھُنہٕ زانٛہہ غٲرت یِوان۔ دیٖنس پٮ۪ٹھ چھُنہٕ زانٛہہ غٲرت یِوان۔ اگر دیٖنس ادلہِ بدلہٕ تہِ گژھِ، اَسہِ چھَنہٕ فرقٕے پٮ۪وان کانٛہہ۔ خۄدایَس چھُنہٕ ہرگز سُہ اِنسان پسنٛد ییٚمِس نہٕ غٲرتھٕے آسہِ، بیٚیہِ یُس نہٕ حساسٕے آسہِ۔ حساس اِنسان سٕنٛز علامت چھُ، یہِ چھُ زِندَے، نَتہٕ چھُ مۄردٕ۔ یہِ مےٚ حدیث تام پوٚر، امیر المومنین فرماوان، یُس نہٕ حساس آسہِ کِہیٖنۍ، سُہ، أمۍ سٕنٛز مثال چھِ یِژھٕے، زَن چھُ زِندَن منٛز مۄردٕ۔ تہٕ ٲخری روایت کر پیش، دَپان، ییٚمہِ وِزِ حضرت موسیٰ علیہ الصلوۃ والسلام کھوٚت وۄنۍ کوہ طورس، خۄداوندِ کریٖمن زیٹھروو یہِ۔ بہرحال 60 دۄہ لٔگۍ أمِس تتہِ۔ أمۍ اوس پنُن قوم تھوٚومُت شِہرِتھ، تبلیغ اوسنکھ کوٚرمُت، موحد ٲسِن بنٲومٕتۍ، توحید پرست ٲسِن بنٲومٕتۍ، سورُے۔ وۄنۍ ییٚلہِ یہِ سورُے قوم اصل پٲٹھۍ کوٚرُن، وۄنۍ ییٚلہِ 60 دۄہہِ واپس آو، أمۍ وُچھ پننِس قومس نقشے بدلیومُت۔ أمِس پننِس قومس نقشہِ، یِمو کیٛاہ کوٚرمُت؟ أمۍ سٕنٛدِ أمۍ قومن کوٚرمُت اکھ کتھا اکھ، یِمو لوگمُت أکِس جانورس پوٗزٲے کرٕنۍ۔ یِم کران أکِس جانورس پوٗجا، گۄسالہ اکھ روٚٹمُت، لِلہٕ وۄژھا اکھ، تٔمۍ سٕے پتہٕ پتہٕ پکان۔ حضرت موسیٰ ہس کھٔژ شرارت۔ أمۍ اوس پننہِ جایہِ پنُن بوے تھوٚومُت، حضرت ہارون علیہ السلام۔ بۄنہٕ کنہِ تھوٚومُت، پانس ہیوٚر کھوٚتمُت۔ ییٚلہِ اورٕ ووٚتھ، سورہ طٰہس منٛز چھُنہٕ، قال لا تأخذ بلحيتي ولا برأسي إني خشيت أن تقول فرقت بين بني إسرائيل۔ أمۍ روٚٹ ریش پننِس بٲیِس، ریش کٔرٕس تھپھ۔ یہِ کیٛاہ کوٚرُتھ میٲنِس قومس؟ غٲرت تہِ ٲے نا ژےٚ؟ یِم کیٛازِ گٔے سٲری گُمراہ؟ غٲرت تہِ ٲے نا ژےٚ؟ پتہٕ کیٛاہ کوٚرُن؟ دَپان، وَأَلْقَى الْأَلْوَاحَ وَأَخَذَ بِرَأْسِ أَخِيهِ يَجُرُّهُ إِلَيْهِ۔ اکھ یِم الواح لوہ ٲسۍ أمِس خۄدایَن سوٗزمٕتۍ اورَے، ٹٮ۪ن کمانڈمنٹس لوہ۔ تِم ٲسۍ لوہ یِتھ پٲٹھۍ، تِم تُلِن لوہ لگٲیِن زٔمیٖنَس پٮ۪ٹھ۔ خۄداے سٕنٛز کِتاب کَتھ پٮ۪ٹھ لگٲوٕن؟ پیغمبرن کیٛاہ کوٚر؟ یعنی تیُتھ وٕچھُن، غٲرتِ دیٖنی اوس تیوٗتاہ، أمۍ تُل یہِ لوہ لگووُن زٔمیٖنَس پٮ۪ٹھ، دوٚپُن، ژھٕنُس بلاے، ییٖژ محنت، بیٚیہِ روٚٹُن أمۍ سٕے بٲے سُنٛد ریش، اوٚنُن پانَس نزدیٖک۔ یہِ گوٚو دیٖنَس پٮ۪ٹھ غٲرت، دیٖنَس پٮ۪ٹھ غٲرت۔ تَوَے چھِ ییٚمہِ وِزِ حضرت فاطمۃ الزہرا، صلواتہ ہدیہ، صدیقۃ الشہیدہ، أم أبيها، حضرت فاطمۃ الزہرا سلام اللہ علیہا، ییٚلہِ وقتہٕ کِس خلیفس برونٛہہ کنہِ اِستاد گٔے، پتہٕ ووٚننس، خطبہ فدکیہ چھُ زیوٗٹھ خطبہٕ، تتھ منٛز کٔرٕن پتہٕ امیر المومنین سٕنٛز تعریف، میون علی کُس چھُ؟ یہِ اکھ کتھ ؤننس، تنمرح فی ذات اللہ، ژےٚ چھے پَے علی مرتضیٰ کُس چھُ؟ علی المرتضیٰ چھُ سُہ یُس خۄداے سٕنٛدِس دیٖنہٕ خٲطرٕ تیوٗتاہ غٲرتھ شیر سٕنٛدۍ پٲٹھۍ اوس گرٛزان علی مرتضیٰ۔ ییٚلہِ کُنہِ جایہِ وٕچھِ ہے امیر المومنین خۄداے سٕنٛدِس دیٖنس چھُ یِوان ادلہِ بدلہٕ کرنہٕ، علی اوس نہٕ ژھۄپہٕ کٔرِتھ بیٚہوان۔ علی کیٛاہ اوس کران؟ خۄداے سٕنٛدِ دیٖنہٕ خٲطرٕ اوس نیران۔ ہمیشہِ کانن، تیٖرن سپر علی مرتضیٰ۔ بدر ٲسۍتن، علی برونٛہہ کنہِ۔ برونٛہہ برونٛہہ کُس؟ امیر المومنین۔ احد ٲسۍتن، حنین ٲسۍتن، خیبر ٲسۍتن، پرٛٮ۪تھ جنگس منٛز دیُت سیٖنہٕ امیر المومنینن۔ پرٛٮ۪تھ جنگس منٛز دیُت سیٖنہٕ علی ابن ابی طالب علیہ الصلوۃ والسلام۔ مگر پتہٕ ییٚلہِ حضرت فاطمۃ الزہرا سلام اللہ علیہا یِم دُنیا منٛز درٛاے تہِ، ییٖتِس کالس جناب زہرا ٲس عقدس منٛز امیر المومنینس، یِمو کوٚر نہٕ دوٚیِم ازدواج کینٛہہ۔ یِتھے پٲٹھۍ، یِتھ پٲٹھۍ حضرت خدیجہ صلوات اللہ سلام اللہ علیہا، کانٛہہ تہِ بیٛاکھ زوجہ واتہِ ہے نہٕ جناب خدیجہ سٕنٛدِس مقامس، کٕہٕنۍ نہٕ۔ ییٖتِس کالس حضرت خدیجہ ٲس، تیٖتِس کالس کوٚر نہٕ رسول کریٖمن بیٛاکھ خانٛدر۔ یِتھے پٲٹھۍ ییٖتِس کالس فاطمۃ الزہرا سلام اللہ علیہا ٲس، تیٖتِس کالس تہِ کوٚر نہٕ امیر المومنینن بیٛاکھ نکاح کینٛہہ۔ پتہٕ ییٚلہِ حضرت زہرا سٕنٛز شہادت گٔے، امیر المومنین گوٚو تنہا روٗد، کُنُے روٗد۔ پتہٕ گُزریو زمانہ اکھ، امیر المومنینن کٔر خواہش کُنہِ شریف خاندانٕچ، نجیب خاندانٕچ، پاک خاندانٕچ، مگر بہادر گژھِ آسُن۔ سُہ خاندان گژھِ بہادر آسُن، تَمے خاندانٕچ گژھِ مےٚ زوجہ آسٕنۍ۔ اَمہِ خٲطرٕ کیٛاہ کوٚر امیر المومنینن علیہ الصلوۃ والسلامن؟ ووٚن حضرت عقیلس، عقیل، چونکہ حضرت عقیل اوس معروف، یہِ ہسا یہِ نسب شناس، أمِس ٲس پاے کُس خاندان کیٛاہ چھُ لوان۔ حضرت عقیلس ووٚننس، دوٚپنس، عقیل، انظر لی امرأة قد ولدتها الفحولة من العرب۔ عقیل، میانہِ خٲطرٕ ژھانٛڈُن تِژھ خاندارِنۍ۔ میانہِ خٲطرٕ ژھانٛڈُن تِژھ خاندارِنۍ، یۄس عربس منٛز ییٚمۍ سُنٛد گرٕ مشہوٗر آسہِ بہادُری منٛز۔ لأتزوجها فتلد لی غلاما فارسا۔ بہٕ کرٕ ازدواج تٔمِس خاتوٗنہِ سۭتۍ، یۄس بہادُر تریٖن خاندانٕچ خاتوٗن آسہِ، تاکہِ بہٕ کرٕ ازدواج، تتہِ گژھِ سُہ بچہِ بدُنیا یُن یُس میدانِ جنگُک شاہ سوار آسہِ۔ کیٛاہ کوٚر امیر المومنینن امہِ پتہٕ؟ حضرت عقیل گوٚو، أنِن ژھٲنٛڈِتھ اکہِ بہتریٖن خاندانٕچ بہتریٖن خاتوٗن۔ سُہ خاندان یتھ نہٕ شرافتس منٛز کٕہٕنۍ تہِ واتہِ ہے۔ سُہ خاندان یتھ نہٕ اصیلس منٛز کٕہٕنۍ تہِ واتہِ ہے۔ سُہ خاندان یُس عربس منٛز مشہوٗر اوس بہادُری۔ پٔرِو اکھ صلواتھا۔ ابو الفضل العباس علیہ الصلوۃ والسلام بآواز بلند صلوات۔ برای سلامتی رهبر معظم و خشونت امام زمان اجماعاً صلوات۔ انتخاب آو کرنہٕ اکہِ خاتوٗنہِ ہُنٛد امیر المومنین علی علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ۔ أمِس خاتوٗنہِ تہِ اوس ناو فاطمہ۔ کلابیہ خاندانٕچ، ناو اوسُس فاطمہ کلابیہ۔ گوٚو صحیح ازدواج، یعنی یِم شرطہٕ امیر المومنینن دِژٕ کہِ یہِ شرط گژھِ تتھ گرس منٛز آسٕنۍ، تٔمِس خاتوٗنہِ منٛز آسٕنۍ، برابر تِم شرطہٕ درٛایہِ تٔمِس منٛز، ییٚمِس ناو اوس فاطمہ کلابیہ۔ وۄنۍ ازدواج گوٚو فاطمہ کلابیس امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلامس۔ فاطمہ کلابیہ ٲس امہِ عنوانہٕ جناب زہراہس پتہٕ ترٛیٚیِم، أڑۍ ونان دوٚیِم خاندر چھُ یہِ مولا علیس، أڑۍ دپان نہ، جناب زہراہس پتہٕ چھِ بیٛاکھ زوجہ، پتہٕ چھِ یہِ فاطمہ کلابیہ۔ یان ازدواج گوٚو، یہِ چھَنہٕ مانان امیر المومنین سُنٛد گرٕ اندر براندٕ اژُن کینٛہہ۔ براندٕ چھَنہٕ اندر اژان کینٛہہ۔ امیر المومنینن کوٚرُس عرض، فاطمہ، فاطمہ کلابیہ، ژٕ کیٛازِ چھَکھ نہٕ براندٕ اندر اژان؟ دوٚپنَس، بہٕ اَژٕ نہٕ اَتھ براندَس یِتھ پٲٹھۍ کینٛہہ، ییٖتِس کالَس نہٕ اَمہِ گَرٕچ کانٛہہ زِٹھ مےٚ اِجازت دِیہِ۔ اَتہِ کُس چھُ وۄنۍ زیُٹھ؟ اَتہِ ٲس جناب زہرا زِٹھ۔ وۄنۍ روٗد نہٕ اَتہِ کانٛہہ۔ دوٚپنَس، نہ، جناب زہرا سٕنٛز جاے چھِ تٔمۍ سٕنٛز کوٗر زینب کبریٰ۔ ییٚمہِ وِزِ ازدواج گوٚو حضرت فاطمہ کلابیس امیر المومنینس سۭتۍ، غالباً آسہِ زینب امہِ وِزِ 5 ؤرِش، 6 ؤرِش، بس۔ غالباً آسہِ یِژٕے۔ اگر 5 ہجرہ مانو یا 6 ہجرہ مانو، حضرت زینب سلام اللہ علیہا سٕنٛز ولادت، 11 ہجرہ، یِہوٚے 4-5 ؤرِش جناب زینب۔ فاطمہ کلابی ونان، یا علی، بہٕ اَژٕ نہٕ چون براندٕ اندر کِہیٖنۍ، ییٖتِس کالس نہٕ مےٚ زینب اجازت دِیہِ، کیازِ کہِ بہٕ چھَس نہٕ زینبس ماجہِ ہٕنٛز جاے رٹنہِ آمٕژ کینٛہہ۔ بہٕ چھَس کنیز حضرت زینب سٕنٛز۔ ازدواج گوٚو فاطمہ کلابیہس تہٕ امیر المومنینس علی ابن ابی طالب علیہ الصلوۃ والسلامس۔ مگر أمِس اگر فاطمہ کلابیہ چھُ ناو، ام البنین کیازِ پیوس ناو؟ ام البنین کیازِ پیوس ناو؟ ام البنینُک مطلبٕے کیٛاہ گوٚو؟ بہٕ وَنہٕ کیٛاہ چھُ مطلب۔ ام البنین، ام کیٛاہ گٔے؟ موج۔ بنین گٔے گبر، گوٚبرٕ موج۔ ام البنینُک معنی گوٚو گوٚبرٕ موج۔ کیازِ کہِ ییٚلہِ حضرت ام البنینس ازدواج گوٚو امیر المومنینس سۭتۍ، پتہٕ کُنہِ دۄہ کرِ ہے آلو علی أمِس، دپٮ۪س، فاطمہ کوٚت گٔے؟ جناب ام البنین ٲس برونٛہہ کُن یِوان، پتہٕ ییٚلہِ أمِس وۄنۍ یی نا وننہٕ فاطمہ، ام البنین ٲس نظر تراوان جناب زینب سٕنٛدِس رویس کُن۔ لفظ فاطمہ بوٗزِتھ۔ ؤنِو کیازِ؟ شاید جناب زینبس ما لگہِ دِلس گراے، دپہِ، أمۍ فاطمہن رٔٹ سانہِ ماجہِ فاطمہ زہرا سٕنٛز جاے۔ توے ٲس پتہٕ ام البنین یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن شُرٮ۪ن سۄمبراوان، کُنہِ ساتہٕ امام حسن مجتبیٰ ہس، امام حسینس، حضرت زینبس، حضرت ام کلثومس سۄمبرٲوِتھ ٲسٕکھ ونان، یُتھ نہٕ تۄہہِ راے گژھیو، بہٕ رٹو تُہنٛزِ ماجہِ ہٕنٛز جاے۔ سۄ کتہِ تہٕ بہٕ کتہِ؟ سۄ چھےٚ میٲنۍ پادشاہ بار، بہٕ چھَس کنیز تُہنٛز تہِ تہٕ تٔمۍ سٕنٛز تہِ۔ عجیب منظرا چھُ یہِ، ییٚلہِ وۄنۍ گۄڈٕنیُک فرزند ام البنینس زاو۔ امیر المومنین چھُ دوٗرِ أکِس مسجدِ منٛز استاد، اکھ کنیز آیس، یا علی مبارک، تۄہہِ چھُو بہتریٖن بچہ بدُنیا آمُت گرِ۔ دوٚپُس، کٔمِس؟ دوٚپُس، ام البنینس، گۄڈٕنیُک بچہ۔ دوٚپُس، کیُتھ چھُ؟ دوٚپُس، زن چھُ 14ہِم زوٗن۔ زن چھُ 14ہِم زوٗن۔ توے زوٗنہِ کیٛاہ چھِ ونان عربی پٲٹھۍ؟ قمر۔ 14ہِم زوٗن۔ یہِ زوٗن چھِ یتھ آسمانس گاہ دِوان، تہٕ سُہ قمر اوس قبیلے بنی ہاشمس گاہ دِوان۔ پتہٕ پیوس وننُے، ناوٕے پیوس قمر بنی ہاشم۔ سٮ۪ٹھاہ خوشی گٔے محسوٗس امیر المومنینس۔ ووت سیوٚدُے اتہِ وٕچھُن فاطمہ کلابیہ ام البنینس کۄچھِ کٮ۪تھ بہتریٖن بچہٕ بدُنیا آمُت۔ ام البنین ووٚنُس، یا علی مبارک، مےٚ ؤنۍتو بچس کیٛاہ کرو ناو؟ یانۍ لفظ ووٚنُے أمۍ، ناو کیٛاہ کروس، منٛزباگ گوٚو نہٕ کٕہٕنۍ تہِ وقفہٕ۔ امیر المومنین ووٚنُس، أمِس کرو ناو العباس۔ العباس۔ عباس۔ عرفا ونان، یوٗتاہ مزٕ یا علی وننس چھُنہ، تیُتُے مزٕ چھُ یا عباس وننس تہِ۔ ام البنین ؤژھٕس، یا علی مولا، تۄہہِ کوٚروٕ أمِس ناو العباس، مگر أمِس چھےٚ خٲمی زٕ۔ دوٚپنس، کیٛاہ کیٛاہ خٲمی چھَس؟ دوٚپُس، یا علی، اکھ خٲمی چھَس، نہ چھُ نرٮ۪ن حرکت کران، نہ چھُ أچھ مُژراوان۔ امیر المومنین ووٚنُس، کِہیٖنۍ پرواے چھُنہٕ، عباس نرٮ۪ن تہِ کرِ حرکت، چشمہٕ تہِ مُژرایہِ، بہٕ کرٕ آلو پننِس گوٚبرِس امام حسینس۔ کینٛہہ کالٕے گوٚو، امام حسین آو، قدمن ہٕنٛز آہٹ باسییس۔ ییٚلہِ کانٛہہ بوے بوٚڑ آسہِ گرِ، پتہٕ بوزِ، مےٚ چھُ لۄکُٹ بوے آمُت بدُنیا۔ یہِ بوے کوٗتاہ خۄش گژھان لۄکٹِس بٲیِس وٕچھِتھ۔ یا حسین، ژٕ کوٗتاہ خۄش آسکھ گوٚمُت، ییٚلہِ وٕچھمُت آسہِ لۄکُٹ عباس۔ امام حسین آو، یعنی اتھ کمرس منٛز، اتھ حجرس منٛز سید الشہداء دٲخل گوٚو، اوٚتامتھ ما چھُ حضرت عباس نرٮ۪ن حرکتھٕے کران؟ یعنی باسیوس آگہٕ عام، دۄشوے نرِ دارنس یورے۔ دۄشوے نرِ دارنس یورے، کیازِ باسیوس یِوان یِوانی چھُ عباس کران اعلان، میانہِ بایہِ، یِوان یِوانی دۄشوے نرِ ژے حوالہٕ، کربلاہس تہِ منٛز کرے یِمے بازو ژے حوالہٕ۔ وۄنۍ چھُنہٕ وُنہِ عباس چشمہٕ مُژران کینٛہہ۔ وۄنۍ تُل کۄچھ کٮ۪تھ امام حسینن۔ یعنی عباسس علیہ السلامس باسیو بہٕ روٚٹُس کۄچھ پنٕنۍ آگن، چشمہٕ مُژراین، گۄڈنِچ نظر ترٲوٕن امام حسینس رویس۔ گویا عباس چھُ یِوان یِوٲنی کران اعلان، میانہِ بایہِ، مےٚ مُژرایہِ مے چشمہٕ ژے وٕچھان وٕچھان، پگاہ وٹے چشمہٕ ژے وٕچھان وٕچھان۔ توے تہٕ کربلاہس منٛز حضرت عباسن کر کرِ أچھ بند، کر کرن چشمہٕ بند؟ ییٚلہِ امام حسین کۄچھِ منٛز اوسُس سر، تَمہِ وِزِ کرن چشمہٕ بند۔ توے ییٚلہِ حضرت عباس وۄنۍ بوٚڑ بوٚڑ گوٚو، حضرت زینبس اوس زیادٕ امار حضرت عباسُن، کیازِ یِمن بیٚنٮ۪ن یُس لۄکُٹ بوے چھُنہ بدُنیا یِوان، یِمن بیٚنٮ۪ن چھُ پتہٕ سٮ۪ٹھاہ امارا آسان أمِس بٲے سُنٛد۔ کربلا برونٛہہ 34 ؤری، کربلا برونٛہہ 34 ؤری، ام البنین ونان، مےٚ وُچھ اکہِ دۄہ امیر المومنین، حضرت عباس چھُ لۄکُٹ بسترس منٛز کِنہٕ منزلس منٛز چھُ حضرت عباس، امیر المومنینس نزدیٖک تراوان چھُ نظر حضرت عباس نِس رویس۔ أتھۍ منٛز چھُ بچس عادت آسان، ییٚلہِ بچہِ یہِ منزلہِ منٛز آسہِ، پتہٕ چھُ بچہِ کارڈ کڑان۔ حضرت عباسن تُلۍ لۄکٕٹۍ لۄکٕٹۍ یِم گُلۍ زٕ، کٔڑِن کارڈ۔ امیر المومنینس پھُٹ اوٚش، کٔرنس یِمن گُلٮ۪ن مۄنہِ۔ ام البنین ونان، مےٚ ووٚنمس، یا علی، عباس تٮ۪ن گُلٮ۪ن کیازِ کٔرِتھ مۄنہِ؟ دوٚپنم، ام البنین، اکھ وقتہٕ اکھ واتہِ، یِم گُلۍ یِن جُدا کرنہٕ، یِم گُلۍ یِن جُدا کرنہٕ۔ عزادارانِ سید الشہداء۔ توے دپان، ییٚلہِ پگاہ روزِ محشر لگہِ، روزِ محشرس منٛز ییٚلہِ عدل کرِ خداے، عدل، عدل، سٲنۍ تمام گۄناہ آسن سرِ بازر تمہِ وِزِ۔ پتہٕ یی وننہٕ روزِ محشرس منٛز، أچھ کٔرِو بند، فاطمہ زہرا آیہِ۔ فاطمہ زہراہس آسہِ عبایہِ ژادرِ منٛز کیٛاہ تام أنٛدرٕ کِنۍ بٔرِتھ۔ تمام گۄناہ گار مومنین آسن انتظارس۔ وۄنۍ کرِ جناب زہرا شفاعت۔ جناب زہراہس کیٛاہ آسہِ ژادرِ منٛز بنٛد؟ یہِ آسہِ حضرت زہرا سانہِ نجاتُک سامان۔ یُتھُے جناب زہرا محشر کہِ دۄہ واتہِ، پنٕنۍ ژادر مٕژراوِ، اتہِ کیٛاہ آسہِ؟ اتہِ آسن گُلۍ عباسِ علی سٕنٛدۍ۔ گُلۍ عباسِ علی سٕنٛدۍ، عزادارانِ سید الشہداء۔ خدا مہٕ واتنٲیِن کُنہِ غمس منٛز سوائے غمِ حضرت حسین۔ عزادارانِ حسین، ییٚلہِ کربلا مۄکلیو، اکھ قٲصدا آو کربلا پٮ۪ٹھٕ، یہِ ووت مدیٖنہٕ۔ یانۍ مدیٖنہٕ ووت، خدا مہٕ واتنٲینو کُنہِ غمس منٛز سوائے غمِ حسین۔ مدیٖنہٕ ووت یہِ قٲصد۔ مدیٖنہٕ ژاو مسجد نبوی منٛز۔ أمۍ قٲصدن کوٚر اعلان، مسلمانو، شۄنٛگتھٕے چھُوا وُنہِ؟ قد قتل الحسین بکربلا۔ امام حسین آو کربلاہس منٛز مارنہٕ۔ تمام مدیٖنٕکۍ لُکھ درٛاے ماتم کران کران، وٲتۍ مسجد نبوی منٛز۔ أتھۍ منٛز درٛایہِ اکھ پیٖری خاتوٗنا اکھ، ییٚمِس کمر چھُ جھُکیومُت۔ ڈوٚکۍ ڈوٚکۍ درٛایہِ آسہٕ ڈکھوان۔ یہِ تہِ وٲژ أمِس قٲصدس، قٲصدا کیٛاہ چھُکھ ونان، کُسُو مورُکھ؟ قٲصدا کُسُو چھُکھ، کُسُو مورُکھ؟ دوٚپنس، بی بی، ژےٚ بوٗزُتھ نَے؟ امام حسین مورُکھ کربلاہس منٛز۔ بی بی، ژےٚ بوٗزُتھ نَے؟ امام حسین مورُکھ کربلاہس منٛز۔ عزادارانِ سید الشہداء، عزادارانِ مظلوم کربلا۔ دپان یہِ بیٖب ؤژھ، یہِ پیٖری خاتوٗن ؤژھ، دوٚپنس، نا قٲصدا، مےٚ نہ چھی نہٕ بیٚہوان۔ اے، یہِ ما وَن حسین مورُکھ۔ اے، یہِ ما وَن حسین مورُکھ۔ أمۍ ووٚننس، ژےٚ کیٛازِ چھُے نہٕ بیٚہوان حسین مورُکھ؟ دوٚپنس، أمۍ بیٖبہِ، مےٚ بیٚہہِ نہٕ حسین مورُکھ۔ کیٛازِ؟ دوٚپنس، مےٚ وَن، عباس اوسا زِندَے؟ خدایا، واسطہٕ چھی تِمن گُلٮ۪ن عباسِ علی سٕنٛدٮ۪ن۔ کۭتیاہو بیمارو التماس کوٚرمُت۔ خدایا، اگر أسۍ حضرت عباس سٕنٛدِ دروازٕ پٮ۪ٹھٕ ژھٔری نیرو، پتہٕ کوٚت گژھو؟ أسۍ چھِ آمٕتۍ درِ عباسس پٮ۪ٹھ۔ خدایا، واسطہٕ چھی باب الحوائج حضرت عباس سُنٛد۔ بیمارن کر پنُن مداوا۔ بے اولادو التماس کوٚرمُت۔ واسطہٕ چھی ام البنین تٔمِس گوٚبرٕ ماجہِ ہُنٛد، یۄس حضرت عباس سٕنٛدۍ موج چھِ۔ باب الحوائج انوے وسیلہٕ تہٕ شفیع۔ یِمو یِمو بے اولادو التماس کوٚر، خداوندا اولادِ صالح کرتکھ نصیب۔ طالب علمن ہٕنٛدِ خٲطرٕ دعا، خداوندا امتحان منٛز کرتکھ کامیٲبی عطا۔ اسہِ سارنٕے کر زیارت امام حسین نصیب۔ اسہِ سارنٕے کر شفاعت امام حسین نصیب۔ کیازِ شب چھُ حضرت عباس سُنٛد۔ یہِ پیٖری خاتوٗن ؤژھٕس، دوٚپنس، اے قٲصدٕ، یہِ مہٕ وَن۔ مےٚ وَن، کِتھ پٲٹھۍ آو حسین مارنہٕ؟ مےٚ وَن، عباس اوسا زِندَے؟ دوٚپنَس، نبی، نبی، ژےٚ بوٗزُتھ نا؟ گۄڈٕ آو عباس مارنہٕ، پتہٕ آو حسین مارنہٕ۔ یہِ بُڈٕ خاتوٗنا چھُ کمر ڈٔکِتھ، کمر ڈۄکرٲوِتھ، ڈوٚکۍ ڈوٚکۍ پکان۔ دوٚپنَس، مےٚ وَن، ییٚلہِ عباس مورُکھ، مےٚ وَن، شانہٕ ٲسہِ سلامتھٕے؟ أمۍ ووٚننَس، دوٚپنَس، نبی، دوٚپنَس، نبی، شانہٕ ٲسِس سلامت، شانہٕ آیَس قلم کرنہٕ۔ بیٚیہِ آس تیٖرا اکھ، بیٚیہِ آس تیٖرا اکھ، سُہ گوس أچھ منٛز پیوست۔ تیٖرا گوس أچھ منٛز پیوست۔ دپان، ییٚلہِ أمہِ پیٖری خاتوٗن یہِ بوٗز، أمۍ بیٖبی بوٗز، یہِ پیٚیہِ بُتھِ کِنۍ ؤسِتھ پتھر۔ أمۍ قاصدن ووٚننس، ژےٚ کیٛاہ وٲتی عباس؟ ژےٚ کیٛاہ وٲتی عباس؟ ژٕ کیٛازِ چھکھ یوٗتاہ ماتم کران؟ یہِ وٲژٕس یہِ بیٖب واپس، او، منادیا پرٛزنٲوتھس نا، اے بہا ام البنین گوٚبرٕ موج۔ اے بہا ام البنین گوٚبرٕ موج۔ اے یہِ کیٛاہ ووٚنتھم؟ میٲنِس عباسس آیا گُلۍ ژٹنہٕ؟ یہِ کیٛاہ ووٚنتھم؟ میٲنِس عباسس آیا گُلۍ ژٹنہٕ؟ اے قٲصدٕ، بہٕ ونم أکِس سوالس جواب۔ ژےٚ ووٚنتھم میٲنِس عباسس آو تیٖر أچھ۔ مےٚ وَن، تٔمِس نَے نَرے آسہٕ۔ میٲنِس عباسس آو تیٖر أچھ۔ مےٚ وَن، تٔمِس نَے نَرے آسہٕ۔ تٔمۍ کِتھ پٲٹھۍ کوٚڑ سُہ تیٖر أچھو منٛز؟ بیٚیہِ وَنُم بیٚکِس سوالس جواب۔ مےٚ وَن، ییٚلہِ کانٛہہ تھزرٕ پٮ۪ٹھ چھُ بۄن پٮ۪وان، سُہ چھُ اَتھٕ دِوان زٔمیٖنَس۔ قٲصدا، مےٚ وَن۔ ییٚلہِ کانٛہہ تھزرٕ پٮ۪ٹھ بۄن پیٚیہِ، سُہ چھُ اَتھٕ دِوان زٔمیٖنَس۔ میٲنِس عباسَس ما آس اَتھٕ؟ تٔمِس ما آس نَرِ؟ مےٚ وَن، ییٚلہِ سُہ گُرِ وٮ۪سریو، مےٚ وَن، سُہ کِتھ پٲٹھۍ پیوٚو بُتھِ کِنۍ پَتھر؟ تَوَے ٲس کربلا پَتہٕ ام البنین وَنان أکسٕے أکسٕے، مےٚ مہٕ ؤنِو ام البنین وۄنۍ، وۄنۍ مہٕ ؤنِو ام البنین۔ بہٕ روٗزُس نہٕ وۄنۍ گوٚبرٕ موج۔ مےٚ روو عباس۔ پتہٕ بنٲو ام البنیٖنن لۄکٹٕے قبر اکھ۔ أتھۍ قبرِ پٮ۪ٹھ ٲس ماتم کران۔ یہِ موج أتھۍ قبرِ پٮ۪ٹھ ٲس ماتم کران۔ دپان ٲس أتھۍ قبرِ پٮ۪ٹھ لۄکٹٕے قبر بنٲوٕن حضرت عباس نہِ قبرِ ہٕنٛز شبیہ۔ دوٚپنس، میانہِ گوٚبرٕ عباسا، مےٚ ہا بوٗز ژےٚ کٔرِہے گُلۍ قلم کربلاہس منٛز، مگر مےٚ نا اوسُے نہٕ بیٚہوان عباس۔ پتہٕ ییٚلہِ بوٗزُم جنابِ زینبس چھکھ سرٕ ژادر نِمٕژ، مےٚ بیوٗٹھ، مےٚ بیوٗٹھ، ژےٚ چھی نہٕ وۄنۍ گُلۍ سلامت ٲسمٕتۍ۔ أسۍ کروس نا عرض، عزادارانِ حسین، ام البنین، اگرے ژٕ کربلا آسہکھ، ژٕ وٕچھکھ کیٛاہ گُزریو۔ ژٕ وٕچھکھ امام حسین کِتھ پٲٹھۍ روٗد تنہا۔ ییٚلہِ عباس درٛاس، اشقیاو کوٚرُس حملہٕ، تیٖر لایہس، دیگ لایہس، نیزٕ لایہس، دۄشوے بازو کٔرہس جُدا۔ اکھ ملعوٗن آس برونٛہہ کُن، یہِ چھُ شانہٕ بٔڑِس پامہٕ دِوان، شانہٕ بٔڑِس پامہٕ دِوان، شانہٕ بٔڑِس پامہٕ دِوان۔ دپان چھُس، عباس، تِم نرِ کتہِ چھے؟ عباس، تِم نرِ کتہِ چھے؟ تِم دراز بازو کتہِ چھِ عباس؟ یانہِ گُرِ وٮ۪سریو عباس۔ امام حسین روٗد تنہا، کُنُے زوٚنُے سید الشہداء۔ دپان ٲسۍ نا پانہ، وۄنۍ درٛاے عباس تہِ۔ وۄنۍ روٗدُکھ کُنُے زوٚنُے، وۄنۍ روٗدُے نہٕ کانٛہہ یاور، وۄنۍ روٗدُے نہٕ کانٛہہ دوس۔ بٲے متہِ سید الشہداء۔ ییٚلہِ روٗد کُنُے غریٖب، کُنُے غریٖب روٗد امام حسین۔ نٮ۪بر درٛاو، دٔچھُن درٛاو، کھووُر ترٛاوان نظر، دپان اوسُس، میان شیر دل عباس کتہِ چھہم؟ سید الشہداء۔ امام حسین تنہا۔ ہے کُنُے، پنُن حسین تہِ کُنُے۔ کیٛاہ گوٚو، گوس بہرحال۔ ییٚلہِ کُنُے چھُ سید الشہداء، ہیٚرِ عرشس پٮ۪ٹھ اللہ کُنُے، خدا کُنُے، بۄنہٕ چھُ کربلاہس منٛز۔ کس مکان کوٚر؟ ودان میون ہیوٗ کس گوٚو میانہِ پان؟ کیا گُلستان رہی کیا؟ میٲنۍ شیر دِل کوٚت گٔے؟ میون عباس کوٚت گوٚو؟ میون علی اکبر کوٚت گوٚو؟ خدایا، تتہِ مٔشِتھ وُنہِ چھے۔ آ کر موتو مٔشِتھ وُنہِ چھے۔ آ کر موتو مٔشِتھ وُنہِ چھے۔ دَپان بیٚیہِ وَنہٕ بہٕ۔ یا عباس، پرٛاران اوسُے وادی یتُے، نِندٕرِ چھُ اصغر تریشہِ ہوٚتُے۔ پرٛاران اوسُے وادی یتُے، نِندٕرِ چھُ اصغر تریشہِ ہوٚتُے۔ صلى الله عليك يا أبا.